فرمووُکھ، تُہۍ ٹھٔہرۍزیو قبرِ پٮ۪ٹھ، انفرٲدی طور کٔرۍزیو رب العالمینس ثبات قدمی ہُنٛد دعا۔ دٔپۍزٮ۪س، چانہِ حُکمہٕ یِن وٕنۍ میٲنِس مٲلِس، میٲنِس ماجہِ، میٲنِس امامس، میٲنِس مقتدیس، میٲنِس افسرس، میٲنِس بٲیِس، میٲنِس تاجرس یِن چانہِ حُکمہٕ زٕ ملک وٕنۍ سوال و جواب کرنہٕ خٲطرٕ، یِمن ناو تہِ ووٚن حدیثن نکیر و منکر۔ کیٛاہ ووٚننکھ؟ نکیر۔ دوٚپُن، انفرٲدی طور منٛگزِ پننِس رۄبس، اللہم ثبت اقدامہ، اللہم ثبت اقدامہا۔ پروردگارا، یہِ تھٲیزٮ۪ن ثٲبت قدم۔ یُتھُے أمِس وٕنۍ کرن کھڑا، مےٚ چھُ کوٚرمُت رویہِ قبول یہِ دفن، مےٚ چھُ کوٚرمُت رویہِ قبول مول دفن، موج دفن، یار دفن، امام دفن۔ عرشہِ والہِ ییٚلہِ اَسہِ کرنی دفن، اَسہِ کٔرزِ یہِ منزل سہل تہٕ آسان۔ عرشہِ والہِ یتھ جماعتس کٔرزِ سکرات الموت تہِ سہل تہٕ آسان، قبرِ ہٕنٛز منزل تہِ سہل تہٕ آسان۔ آمین یا رب العالمین۔ فرمووُکھ، یُتھُے آو أمِس نکیر منکر یی سوال کرنہٕ خٲطرٕ، ژےٚ چھُتھ کوٚرمُت رویہِ قبول دفن، تِم کرنس کھڑا۔ کم کرنس کھڑا؟ نکیرو۔ ییٚلہِ ژٕ آسکھ درٛامُت مومن، ایمان وول، عملہِ وول، فرمووُکھ، یُس عملہِ وول چھُ نیران، أمِس ییٚلہِ نکیر منکر چھُ یِوان سوال کرنہٕ خٲطرٕ، أمِس چھُ باسان آفتاب ہیوٚتُن لوسُن، أمِس لگان فکر، دپان، مےٚ چھِ دِگر نماز پرنَے۔ اللہ، کۄس نماز پرنَے؟ یہِ آسہِ تٔمِس فکر، ییٚمۍ ییٚتہِ آسہِ نماز، ییٚمۍ نہٕ ییٚتہِ آسہِ پٔرمٕژ، تٔمِس یہِ قبر گژھِ نہٕ حٲصِل، تٔمِس یہِ منزل گژھِ نہٕ حٲصِل۔ میانہِ مسلمان بایا، ہے، مےٚ کیٛاہ کٔرِو سوال، مےٚ چھو دِگر نماز پرنَے۔ قرآنن چھُ ووٚنمُت، حافظوا علی الصلوات والصلاة الوسطی وقوموا للہ قانتین۔ نمازن کٔرِو حفاظت، مگر کٔرِو مٔنٛزمہِ نمازِ خاص حفاظت۔ مٔنٛزِم نماز گٔے دِگر نماز۔ سارے نماز چھِ فرض۔ فرمووُکھ، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ مگر بے وقت نماز چھے مذاق تہٕ خندو، بے وقت نماز چھے شرمندگی۔ لا تحقرن من المعروف شيئا ولو أن تلقى بوجه أخاك طلق، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها، أنت وليها ومولاها. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اسہِ کر تُرت ہدایت پروردگار سانہِ۔ اسہِ یۄس پنٕنۍ عبادت۔ پروردگار سانہِ، اسہِ کر تہٕ رُت ہدایت۔ پروردگار سانہِ، اسہِ یۄس پنٕنۍ عبادت۔ پروردگار سانہِ، سٲنِس دِلس تہٕ زیوِ پٮ۪ٹھ نرمی بساو ہردم۔ سٲنِس دِلس تہٕ زیوِ پٮ۪ٹھ نرمی بساو ہردم۔ اسہِ کاس تہٕ جہالت۔ پروردگار سانہِ، رۄبا، اسہِ کاس تہٕ جہالت۔ پروردگار سانہِ، أسۍ چھِ بٮ۪مار گٔمٕتۍ، آمٕتۍ ژےٚ کُن سوٲلی۔ رۄبا، أسۍ چھِ بٮ۪مار گٔمٕتۍ، آمٕتۍ ژےٚ کُن سوٲلی۔ اسہِ کر پنُن شفاعت۔ پروردگار سانہِ، اسہِ کر پنُن شفاعت۔ پروردگار سانہِ، اسہِ یژھ پنٕنۍ عبادت۔ پروردگار سانہِ، توبس اندر یِمو یُتھ تراوو شرک تہٕ بدعت۔ توبس اندر یِمو یُتھ تراوو شرک تہٕ بدعت۔ اسہِ ہاو ژٕ اصل وتھ۔ پروردگار سانہِ، اسہِ ہاو ژٕے اصل وتھ۔ پروردگار سانہِ، اسہِ کر ژٕ رُت ہدایت۔ پروردگار سانہِ، پابند نماز پانٛژن اسہِ یژھ بنُن دۄہس منٛز۔ پابند نماز پانٛژن اسہِ یژھ بنُن دۄہس منٛز۔ رۄبا، اسہِ کاس وۄنۍ کہالت۔ پروردگار سانہِ، اسہِ کاس وۄنۍ کہالت۔ پروردگار سانہِ، اسہِ یژھ بکار یُن ژٕے ہر کٲنٛسہِ انسانس۔ اسہِ یس بکار یُن ژٕے، ہر کٲنٛسہِ انسانس۔ اسہِ دِت ماے محبت پروردگار سانہِ، اسہِ دِت ماے محبت پروردگار سانہِ۔ سانٮ۪ن تمام گۄناہن کر از عفو ژٕ پانے۔ رۄبا سانٮ۪ن تمام گۄناہن کر از عفو ژٕ پانے۔ اسہِ کر عطا ژٕ جنت پروردگار سانہِ، اسہِ کر عطا ژٕ جنت پروردگار سانہِ۔ آمین یا رب العالمین۔ مجلس اندر چھِ بنفس نفیس تشریف فرما ناظم ضلع جمعیت اہل حدیث و صدر تحصیل جمعیت اہل حدیث ضلع اسلام آباد و تحصیل بجبہرا۔ تۄہہِ عظیم با اخلاق تہٕ با ادب مسلمان تشریف فرما، تہٕ مےٚ ہیوٗ طالب علم تۄہہِ برونٛہہ کنہِ کینٛہہ وننہٕ خٲطرٕ ممبرس پٮ۪ٹھ کھڑا۔ رۄبس منٛگو، اللہ تعالیٰ کٔرِن سون سمُن تہٕ سون ونُن تہٕ سون بوزُن تہٕ سون منٛگُن پننہِ دربارٕ قبوٗل۔ یِم أسۍ پریشٲنی ہٮ۪تھ، غم ہٮ۪تھ، ہم ہٮ۪تھ آمٕتۍ مجلس اختتام گژھنہٕ برونٛٹھٕے کٔرِن سانٮ۪ن تمام ہمن تہٕ غمومن رسید پروردگار۔ اسہِ کٔرِن اللہ تعالیٰ سکوٗنٕچ زندگی، ایٖمانٕچ زندگی، امن شانٕچ زندگی عطا۔ آمین۔ واریاہ وقت گُزرنہٕ بعد گوٚو ہمساے بستی اندر بیٚیہِ اکہِ پھِرِ دینی مجلس اندر شرف ملاقات۔ تہٕ یِہوٚے چھُ سون وقار، مقام تہٕ عزت۔ اللہ تعالیٰ ہن چھِ أسۍ گوناگو نعمتو سۭتۍ سرفراز کٔرمٕتۍ۔ تِمن نعمتن نہ چھُ راتھ شُمار، نہ چھُ از شُمار، نہ چھُ پگاہ شُمار۔ البتہ دُنیٲوی نعمژٕ چھِ رۄبن دِژمٕژ پرٛٮ۪تھ کٲنٛسہِ۔ کھیوٚن، چیوٚن، زینُن، مینُن، تولُن، خرچاوُن، کھار ہیٚنۍ، کھار کٕنٕنۍ۔ یہِ چھُ تِمن تہِ یِم نہٕ ایمان سۭتۍ چھِ مشرف۔ یِمن ہُنٛد تذکر کرُن تہِ چھُ دیٖن۔ یِمن نعمتن متعلق چون تہٕ میون ذہن مبذول کرُن، یہِ تہِ چھُ دیٖن۔ ییٚلہِ تُہۍ سورہ شعراء پٔرِو، یِم چھِ دۄیہِ قٕسمٕکۍ سورہ، اکھ گوٚو سورہ شورا، سُہ چھُ درٛامُت مشورٕ منٛز، بیٛاکھ گوٚو شعراء، یہِ چھُ درٛامُت شاعرٕ منٛز۔ یُس یہِ سورہ شعراء چھُ، اتھ منٛز چھُ رۄب ونان، ییٚلہِ مےٚ سوٗز خلیل الرحمان، سٲری پٔرِو علی نبینا علیہ الصلوۃ، ییٚمِس ناو اوس ابراہیم علیہ الصلوۃ والسلام۔ ییٚلہِ تٔمۍ قومس رب العالمین سُنٛد تعارف دیُت، گۄڈٕ چھُ آسان داعیس حق، سُہ آسہِ رۄب سُنٛد تعارف دِوان۔ گۄڈٕ چھُ سمجھاوُن رۄب۔ ییٚلہِ أسۍ ایمان تہِ چھِ انان، ایمانس منٛز چھِ شےٚ ارکان۔ کٔژ ارکان؟ اسلامس چھِ پانٛژھ ارکان، ایمانس چھِ شےٚ ارکان۔ شنونی پٮ۪ٹھ ایمان آسُن، یقین آسُن، تیٚلہِ چھِ أسۍ پختہٕ مسلمان، کٲمل مسلمان۔ تتھ منٛز تہِ چھُ گۄڈٕنیتھ ان تؤمن باللہ۔ ییٚلہِ نہ جبریل آو، سٲری پٔرِو علیہ الصلوۃ، انسٲنی شکلہِ منٛز۔ سفید لباس لٲگِتھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ پنٕنۍ کوٹھۍ رلٲیِن زانویہِ مقدسن سۭتۍ، یِتھ پٲٹھۍ شاگرد چھُ بیہوان وۄستادس نِش۔ اتھ چھِ ونان شرعی اصطلاحس منٛز زانویہِ تلمذ۔ کیٛاہ چھِس ونان؟ تلمذ چھِ ونان شاگردس۔ اور یہِ شاگرد کِتھ پٲٹھۍ چھُ بیہوان وۄستادس نِش؟ یِتھ پٲٹھۍ تشہدس منٛز چھُ بیہوان۔ تشہد گژھِ نہٕ ونُن کینٛہہ، تشہد۔ اور یہِ تہِ بیوٗٹھ أتھۍ ادبس منٛز۔ راوی چھُ فاروق اعظم، سٲری پٔرِو رضی اللہ تعالیٰ۔ پانے گژھِ پرُن، مولویس گژھِ نہٕ، امامس گژھِ نہٕ پیوٚن ونُن کینٛہہ۔ تُہۍ ٲسۍزیو زورٕ پران، اتھ چھِ زٕ ثواب۔ اگر کٲنٛسہِ مشرب گژھِ، چانہِ زورٕ پرنہٕ سۭتۍ یی تٔمِس تہِ یاد۔ اس لیے ییٚلہِ صحابی سُنٛد ناو آسہِ یِوان، اتھ گژھِ پرُن زورٕ، رضی اللہ تعالیٰ۔ ییٚلہِ پیغمبر سُنٛد آسہِ یِوان، تیٚلہِ گژھِ پرُن صلی اللہ علیہ وسلم۔ تہٕ یہِ گژھِ تھاوُن یاد، یہِ صلی اللہ علیہ وسلم ہٮ۪کو أسۍ باقٕے پیغمبرن تہِ پٔرِتھ۔ رسول اللہ صلی اللہ علیہ وسلم چھُ اکہِ دۄہ کوٚرمُت نوح علیہ السلام سُنٛد تذکر۔ کٔمۍ سُنٛد؟ تِمو فرمو، وقال نوح صلی اللہ علیہ، یہِ چھُ ابو داؤد کہِ حوالہٕ، مسند احمد کہِ حوالہٕ۔ البتہ ٹرمینالوجی آسان پرٹیکولر پرسنن ہٕنٛدِ خٲطرٕ آمٕژ مختص کرنہٕ۔ اتھ پٮ۪ٹھ چھِ عمل کرٕنۍ مسلمانن حق۔ یِتھ پٲٹھۍ یہِ ٹرمینالوجی تُہۍ وٕچھِو کہِ رضی اللہ عنہ چھُ صحابن ہٕنٛدِ خٲطرٕ۔ کمن ہٕنٛدِ خٲطرٕ؟ اگر یہِ اولیاء کرامن پرو، امہِ پتہٕ یِم اولیاء آیہِ، اتھ چھِ ونان اوور ٹیک۔ کیٛاہ چھِس ونان؟ یِتھ پٲٹھۍ أسۍ گاڑِ چھِنہ سایڈ نِوان، تتھ کیٛاہ چھِ ونان؟ أمۍ کوٚر مےٚ اوور ٹیک۔ یِتھے پٲٹھۍ چھُنہٕ اسلامس منٛز اوور ٹیک جٲیز کینٛہہ۔ رۄب چھُ رۄب، پیغمبر چھُ پیغمبر، صحابہ چھِ صحابہ، تابعی چھِ تابعی، بزرگانِ دین گٔے بزرگانِ دین۔ لایو نہ کٔرزیو گوٚبرا، ییٚتہِ چھُ میڈیا واریاہ، یِمے تُلن، لایو کٔرزیو نہٕ تُہۍ کینٛہہ۔ اگر وۄنۍ اَسہِ اوور ٹیک کوٚر، تیٚلہِ چھِنہٕ أسۍ عالمِ اسلامٕچ ٹرمینالوجی مانان کینٛہہ۔ تیٚلہِ چھِ أسۍ دَپان، أسۍ چھِ تِہنٛدِ کھۄتہٕ ٹیکنِکل، أسۍ چھِ تِہنٛدِ کھۄتہٕ نوئنگ ون، أسۍ چھِ تِہنٛدِ کھۄتہٕ ڈیپتھ تھاوان، أسۍ چھِ تِہنٛدِ کھۄتہٕ نالیجبل ون۔ میٲنۍ الفاظ تھٲیزیو تُہۍ یاد۔ اور یہِ کیٛازِ چھُ مانُن؟ یہِ چھُ امہِ موٗجوٗب مانُن، رسول اللہ صلی اللہ علیہ وسلم فرمو، لا تجتمع امتی علی ضلالہ۔ میٲنۍ امت ہیٚکہِ نہٕ اجتماعی طور گمراہ گٔژھِتھ کینٛہہ، انفرادی طور ہیٚکہِ گٔژھِتھ۔ انفرادی طور ہیوٚک کانٛہہ مرتد تہِ گٔژھِتھ۔ تٔمۍ ووٚن، مےٚ چھُنہٕ اسلام قبوٗلٕے۔ گٔمٕتۍ چھا واریاہ؟ مگر اجتماعی طور گژھِ نہٕ میٲنۍ امت گمراہ۔ لہذا یہِ اجتماعیتُک یُس یہِ فٲصلہٕ چھُ، پیغمبرن ہٕنٛدِ خٲطرٕ چھُ علیہم الصلوۃ والسلام، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ چھُ وۄنۍ یتھ امتس منٛز خاص صلی اللہ علیہ وسلم۔ أسۍ گژھو یِہے رولنگ فالو کرٕنۍ، أسۍ گژھو یِہے اپناوٕنۍ، أسۍ گژھو یِہے اپناوٕنۍ۔ چونکہ مجلس چھِ آسان ہیٚچھنٕچ، ییٚتہِ چھُنہٕ آسان تنقید کینٛہہ، ییٚتہِ چھُنہٕ آسان تنقیٖص کینٛہہ۔ گۄڈٕ چھُ آسان ہیٚچھناوُن رۄب سُنٛد تعارُف۔ ییٚلہِ جبریٖل تہِ آو علیہ الصلوۃ والسلام، تٔمۍ کوٚر گۄڈٕنیُک سوال، اخبرنی عن الایمان، مےٚ کٔرِو باخبر، مےٚ ہیٚچھنٲیِو ایمان کیٛاہ گوٚو؟ ایمان۔ وۄنۍ ہیٚچھنوو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، الایمان ان تؤمن باللہ والیوم الآخر والملائکۃ وکتبہ ورسلہ وان تؤمن بالقدر خیرہ وشرہ من اللہ تعالی۔ مگر اتھ ایمانس منٛز تہِ چھُ گۄڈٕنیتھ بُنیاد چھِ ان تؤمن باللہ، گۄڈٕ گژھِ یُن رۄب سمجھ۔ اگر رۄب سمجھ آو، تیٚلہِ چھِ باقٕے ارکانن شوٗب۔ اگر نہٕ رۄب سمجھ آو، اگر یہِ ووٚن کیٛاہ؟ احدس تہٕ احمدس چھے میٖمٕچ فرق، یُتھ نہٕ تھاوکھ خلل یقیٖنس منٛز۔ اگر رۄبس برابر بیٚیہِ کانٛہہ ٹھہرو، تیٚلہِ چھِ ونان اتھ اوور ٹیک۔ شرعی اصطلاحس منٛز چھِ اتھ ونان غلو۔ کیٛاہ چھِس ونان؟ تُہۍ تھٲیزیو یاد، کیٛاہ چھِس ونان؟ فرمووُکھ، ایاکم والغلو فانما اہلک من کان قبلکم بالغلو۔ ایاکم، بہٕ چھُس تۄہہِ رُکاوان غلو نِش، میانیو اُمتیو۔ یِم پٔتِم قوم گٔے ہلاک، یِم پٔتِم اُمت گٔے ہلاک، یِم ییٚمہِ اُمت برونٛٹھ اُمت آیہِ، تِمن چھِ ونان اُمم۔ کیٛاہ چھِس ونان؟ جمعس منٛز اُمم۔ اُمت گوٚو واحد، اُمم گوٚو جمع۔ اُمم گوٚو، اسہِ برونٛہہ کۭژاہ اُمت چھِ آمژٕ؟ 69۔ کۭژاہ چھِ آمژٕ؟ اگر حوالہٕ آسہِ تۄہہِ ضوٚرتھ، سُننِ ترمذی۔ کمہِ کہِ حوالہٕ؟ سُننِ ترمذی کہِ حوالہٕ۔ یہِ چھِ ستتھِم اُمت، سیریل وایز۔ کٔژِم اُمت؟ یِم 69 اُمم آیہِ، یِم اسہِ برونٛہہ اقوام آیہِ، تِم گٔے ہلاک۔ کمہِ سۭتۍ گٔے ہلاک؟ یہِ چھِ خٲر خٲہی۔ ییٚتہِ نہٕ کرٛنٛڈگامہِ کِس مُسلمانس برعکس گُزرِ، بہٕ چھُس تُہُنٛد خٲر خواہ، مےٚ چھِ دۄیہِ قٕسمٕکۍ تُہٕنٛدۍ ہمساے، بلکہِ ترٛیٚیہِ قٕسمٕکۍ۔ اکھ چھِ وُہم مُسلمان بٲے، بیٚیہِ چھِ وُہم رشتہٕ دار، بیٚیہِ چھِ وُہم ہمساے۔ وۄنۍ کٔژ حقوٗق چھِم؟ ترٛےٚ۔ یِمن ترٛٮ۪ن حقوٗقن ہٕنٛز حق ادایگی چھِ مےٚ پٮ۪ٹھ لازم، اس لیے یہِ بہٕ پننہِ خٲطرٕ پسند کرٕ، تہِ چھُ مےٚ تُہنٛدِ خٲطرٕ تہِ پسند۔ یہِ مےٚ پانس چھُ اسلام سمجھ آمُت، یہِ چھُ مےٚ تۄہہِ باوُن۔ تُہۍ مٲنِوا، تُہۍ اورٕ پامہٕ دیٖوا، تُہۍ اورٕ الزام لگٲیوا، تُہۍ اورٕ بدرت ؤنِوا، مےٚ چھُنہٕ تمیُک پرواہ۔ البتہ بہٕ چھُس تُہُنٛد خیر خواہ، کیازِ مےٚ فرموو محمد رسول اللہ، لا یؤمن احدکم حتی یحب لأخیہ ما یحب لنفسہ۔ اے مشتاق احمد، ژٕ چھُکھ نہٕ توٚتام دعوایہِ ایمانس منٛز مکمل، یوٚتام نہٕ پننِس بٲے سٕنٛدِ خٲطرٕ کرکھ تی پسند، یہِ پننہِ خٲطرٕ آسی پسند۔ اگر کانٛہہ کتھ چھے سمجھ آمٕژ، یہِ تٲرزِ پننِس ہمسایس فکرِ، یہِ تٲرزِ پننِس ایمان وٲلِس بٲیِس فکرِ تہٕ پننِس رشتہٕ دارس فکرِ۔ فرمووُکھ، یِم پٔتِم اُمم گٔے ہلاک، تِمو تہِ مون نہٕ یہِ پیغمبرن ہُنٛد سبق۔ وۄنۍ ما یی نوٚو پیغمبر؟ وۄنۍ چھُ پیغمبرن ہٕنٛز ذمہٕ دٲری کٔمِس والٕنۍ؟ مےٚ نکھ۔ بیٚیہِ کٔمِس والٕنۍ نکھ؟ ژےٚ نکھ۔ فرمووُکھ، تِم گٔے ہلاک، تِمو تہِ مون نہٕ یہِ لیول قٲیِم تھاوٕنۍ۔ لفظ ییٚتہِ چھِ پٔرمٕتۍ لیکھمٕتۍ، اوے کٔرۍ مےٚ کینٛہہ انگریزی وٲڈ استعمال۔ تِمو تہِ مون نہٕ یہِ لیول قٲیِم تھاوٕنۍ۔ تِمو تہِ کوٚر اتھ منٛز أکِس اکھ متعلق غلو، اوور ٹیک۔ یُس حق رۄبس اوس، سُہ دِتُکھ بیٚیِس، یُس بیٚیِس اوس، سُہ دِتُکھ بیٚیِس۔ نتیٖجہٕ درٛاو، تِم گٔے ڈسٹرب اور تِم کٔرۍ امہِ غلو کرنہٕ سۭتۍ ہلاک کٔمۍ؟ ذاتِ پاکِ حضرت اللہ جل شانہ۔ ییٚلہِ ابراہیم صٲب آو علیہ الصلوۃ، تٔمۍ کیٛاہ ووٚن پننِس قومس؟ دوٚپنکھ، بہٕ چھُسو تۄہہِ تٔمِس متعلق دعوت دِنہِ آمُت۔ کٔمِس متعلق؟ الذي خلقني فهو يهدين والذي هو يطعمني ويسقين وإذا مرضت فهو يشفين۔ سورہ شعراء۔ اتھ نیرن واریاہ معنی، البتہ چھُس بہٕ مختصر مختصر ونان۔ الذي خلقني، ییٚمۍ بہٕ أکِس کمزور آبہٕ قطرس نِش بنووُتھ، یُس حسین و جمیل، یُس آبہٕ قطرٕ مٲلۍ سٕنٛدِ کمرٕ منٛز چھُ نیران، ماجہِ ہٕنٛدِس رحمس منٛز چھُ 9 رٮ۪تن قرار لبان۔ لبان چھا؟ پتہٕ چھِس مُختٔلِف ادوار گُزران، گۄڈٕ چھُ 40 دۄہن روزان آبہٕ قطرٕ، پتہٕ چھُس خوٗن بنان، پتہٕ چھُس ماز لۄتھٕر بنان، امہِ پتہٕ چھُس روح پھوٗکنہٕ یِوان، پتہٕ چھِس کن بناونہٕ یِوان، پتہٕ چھِس أچھ بناونہٕ یِوان، پتہٕ چھِس نرِ بناونہٕ یِوان، زنٛگہٕ بناونہٕ یِوان، نم یِوان أمِس، أڈجہِ یِوان أمِس، ماز یِوان أمِس ولنہٕ۔ یِم مراحلو مٔنٛزۍ چھُس گُزاران ذاتِ پاکہِ حضرتِ اللہ۔ مگر گۄڈٕ چھُ آسان کمزور آبہٕ قطرٕ۔ اتھ گژھِ نہٕ ونُن ناپاک آبہٕ قطرٕ کینٛہہ، یاد گژھِ۔ اتھ گژھِ نہٕ ناپاک ونُن یا گندٕ آبہٕ قطرٕ تہِ گژھِ نہٕ اتھ ونُن، اتھ گژھِ ونُن حقیٖر یا کمزور، حقیٖر یا کمزور۔ کمزور آبہٕ قطرس کوٚرُس بہٕ پٲدٕ رۄبن۔ امہِ پتہٕ الذي خلقني فهو يهدين۔ یُتھُے بہٕ زاس، أمِس چھا کٲنٛسہِ یہِ سبق آسان ووٚنمُت، ییٚلہِ أمِس موج چھِ اَنان نجدینن کُن؟ نجدین چھِ وَنان دۄد چاوناوَن واجنہِ جایہِ۔ اَتھ چھِ عربی پٲٹھۍ وَنان نجدین تہِ۔ کیٛاہ چھِس وَنان؟ یَتھ تام رۄب چھُ فرماوان، وَهَدَيْنَاهُ، وَهَدَيْنَاهُ، مےٚ کٔر أمِس بچس ہدایت یِمن دۄن دۄد چاوناون واجنٮ۪ن جاین کُن۔ ییٚلہِ یہِ زاو، أمِس کٔمۍ کوٚر یہِ سونٛچ عطا کہِ ژےٚ نِیی موج پننہِ دۄد چاوناون واجنہِ جایہِ کُن، ژےٚ ہیٚزِ ژٕ، اتہِ گژھِ ناگرات جٲری۔ کیٛاہ گژھِ جٲری؟ یہِ کٔمۍ ہوو أمِس بچس یہِ ہدایت؟ أمِس چھِ ونان ذاتِ پاکہِ حضرتِ اللہ۔ ابراہیم صٲب کیٛاہ چھُکھ ونان؟ الذي خلقني فهو يهدين والذي هو يطعمني ويسقين۔ زمین چھِ سۄے کرٛنٛڈ گٔمِس ویٖرِس، لرِ بلس، جایہِ بلس، تھٔج وٲرِس، کنٮ۪ل ونس۔ زمین چھِ سۄے۔ اکھ زمانہ اوس، ییٚلہِ اتھ زمینس پٮ۪ٹھ 10 بٲژ ٲسۍ، از چھِ یِہوٚے زمین، از ہٮ۪کوس 10 گنہٕ کٔرِتھ ایڈ، از چھِ أتھۍ زمینس پٮ۪ٹھ 100 بٲژ۔ چھُ سا؟ ییٚمہِ ساتہٕ 10 بٲژ ٲسۍ، تمہِ ساتہٕ اوس ونان انسان، پرٕ چھُ پٮ۪وان 2 رٮ۪تن، 3 رٮ۪تن، مگر ییٚلہِ 10 گن ہُرییس بٲژ، از دیُتُس تیُتھ بوٚو رۄبِ کایناتن، أکسٕے کُلِس چھُ تِژھ برکت کران تہٕ ؤریُک چھُ نیران سورُے خرچہٕ۔ ؤریُک چھُ نیران سورُے۔ ییٚلہِ بہٕ پٲدٕ کوٚرنس، پٲدٕ کرنہٕ پتہٕ ترٛوونس نہٕ بے یار و مددگار۔ والذی هو یطعمنی ویسقین، میانہِ کھیاوناونُک تہِ کوٚرُن انتظام تہٕ میانہِ چاوناونُک تہِ کوٚرُن انتظام۔ وۄنۍ کھیوونسٕے یوت نہٕ، چوونسٕے یوت نہٕ۔ وَإِذَا مَرِضْتُ فَهُوَ يَشْفِينِ۔ بچہِ ٲسِتھ ییٚلہِ بٮ۪مار چھُس گژھان، جوان ٲسِتھ، نوجوان ٲسِتھ ییٚلہِ بٮ۪مار چھُس گژھان، دوا پھوٚل گوٚو پوٚزُے۔ اگر پھۄکھ جٲیز آسہِ، پھۄکھ تہِ ہٮ۪کو دِتھ۔ اگر نہٕ جٲیز آسہِ، شرکیہ کلمات گژھنس نہٕ آسٕنۍ کینٛہہ، مگر نہ گژھِ پھۄکھ دِنن وٲلِس آسُن یہِ اعتقاد میانہِ سۭتۍ بلیو، نہ گژھِ پھۄکھ رٹن وٲلِس آسُن یہِ اعتقاد بہٕ بُلرووُس پھلٲنۍ۔ تیٚلہِ چھُ پھۄکھ جٲیز۔ نہ گژھِ آسُن پھۄکھ دِنہٕ وٲلِس یہِ اعتقاد بہٕ چھُس بُلراون وول، نہ گژھِ آسُن پھۄکھ رٹن وٲلِس یہِ اعتقاد بہٕ بُلرووُس پھلٲنۍ۔ اتھ صورتس منٛز چھُ پھۄکھ، اتھ صورتس منٛز چھُ پھۄکھ جٲیز۔ اگر یہِ اوس خیال پھۄکھ دِنہٕ وٲلِس کہِ مےٚ چھُ کمال، یہِ گوٚو رب العالمین سٕنٛدِس یقینس تہٕ ایمانس سۭتۍ زیادتی۔ یہِ گٔے۔ ییٚلہِ وۄنۍ بہٕ نوجوٲنی منٛز، بچپنس منٛز، بُڑھاپس منٛز چھُس بٮ۪مار پٮ۪وان، دوا پھوٚل چھُم نہٕ توٚتام ہٮ۪کان شفا دِتھ، پھۄکھ چھُم نہٕ توٚتام ہٮ۪کان راحت بخشِتھ، یوٚتام نہٕ حُکم چھُ دوا پھٔلِس کران ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ یہِ چھُ رب العالمین سُنٛد تعارُف دِوان پننِس قومس حضرت ابراہیم خلیل الرحمان علی نبینا علیہ الصلوۃ۔ تہٕ کٲشِر پٲٹھۍ ووٚن یتھ کٔشیٖرِ منٛز روزن وٲلۍ مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ کیٛاہ ووٚنُن؟ دوٚپُن، وفادارس، مددگارس، بہٕ چھُس تس انتظارس منٛز۔ وفادارس، مددگارس، بہٕ چھُس تس انتظارس منٛز۔ مےٚ آمُت لول چھُم پرارس، بہٕ چھُس تس انتظارس منٛز۔ کٔمِس؟ تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد قامت۔ وٕچھن وول بنوونس، بوزن وول بنوونس، اتھٕ حرکت کرناون وول بنوونس، زنگن طاقت دیُتنم پکنُک، یِم سٲری انعامات کٔرِم عطا ذاتِ پاکِ حضرت اللہ۔ تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد قامت۔ تٔمی رٔچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ بیٚیہِ کیٛاہ کوٚر؟ تٔمی کھیووُس، تٔمی چووُس، تٔمی برائے حق تھووُس۔ یہِ چھُم نہٕ پنُن طاقت۔ منٛزٕ چھُ بٔنِتھ تہِ اللہ تعالیٰ غضبناک گژھان۔ کُلِس چھُ لچھ رۄپیہِ لوٚگمُت آسان، اتھ چھِنہٕ 10,000 تہِ واپس یِوان۔ یہِ کُلِس برکت کرن وول، بویِس برکت کرن وول، باغاتن برکت کرن وول، رزقس برکت کرن وول، اتھ مزوٗرِ برکت کرن وول، یِم مکان بخشن وول، یِم دُکان عطا کرن وول، یہِ دولت عطا کرن وول، یہِ شکم سیری عطا کرن وول، یہِ گوٚو ذاتِ پاکِ حضرت اللہ۔ اوے ووٚنُن، ییٚلہِ ژٕ بتہٕ میوٚنٛڈ تُلان آسکھ، کیٛاہ آسکھ کران؟ کھوٚتُس تہِ پانے تہٕ ووٚتھُس تہِ پانے، تی یا؟ بتہٕ میوٚنٛڈ ییٚلہِ تُلکھ، پتہٕ وۄنۍ کرٛنٛڈ گامیُک، ویٖریُک، لرِ بلُک، جۄیہِ بلُک، تھٔجواریُک، کنل ونیُک مسلمان کھوٚتُس تہِ پانے، تی ونیا؟ دوٚپنس، "فلینظر الانسان الی طعامہ"۔ سورہ عبس۔ کیٛاہ چھُ پرُن؟ سورہ فلینظر الانسان الی طعامہ۔ أمِس پَر حض یہِ سبق، ترُس حض فِکرِ۔ دَپُس، ہتو ییٚلہِ بَتہٕ میوٚنٛڈ تُلان آسٮ۪کھ، چایہِ دام تُلان آسٮ۪کھ، ترٛیشہِ دام تُلان آسٮ۪کھ، ژۄچہِ کھنٛڈ تُلان آسٮ۪کھ، بیٛاکھ نعمت تُلان آسٮ۪کھ۔ فلینظر الانسان الی طعامہ۔ یہِ اَتھس کٮ۪تھ تُلنہٕ وِزِ ٲسۍ زِ گۄڈٕنٮ۪تھ اَتھ کُن وارٕ وٕچھان۔ کَتھ کُن وٕچھان؟ بَتہٕ میٚنٛڈِس کُن۔ کَتھ کُن حض؟ کتھ کُن حض؟ ژۄچہِ کھنجہِ کُن۔ کتھ کُن حض؟ سنگترس کُن، کیلہِ کُن، ڈرائی فروٹ ٲسۍتن، ویجیٹیبل ٲسۍتن، فروٹس ٲسۍتن، ثمرات ٲسۍتن، جو بھی ہو۔ فلینظر الانسان الی طعامہ۔ رب دوٚپُن، وَلہٕ بہٕ وَنَے یہِ کِتھ ووت ژےٚ تام۔ یہِ چھُ قرآن۔ اَسہِ ما پوٚر قرآن غورٕ سان؟ پوٚرا؟ پوٚر حض؟ اَسہِ چھا پتہ أسۍ کیٛاہ چھِ قرآنِ مجیٖد منٛز پران؟ پتہ چھا؟ یہِ چھِ سروے کرنہٕ آمٕژ، مُسلمانن چھِ وُنیُک تام 90% گٔمٕژ پاپولیشنہِ منٛز حٲصِل۔ کٔژ پرسنٹ؟ 9% چھِ مُسلمانن منٛز سۄ پاپولیشن یِمن قرآن چھُ تگان صحیح تلفظ سان پرُن۔ صحیح تلفظ سان کٔژ پرسنٹ؟ 91 چھُنہٕ تگان قرآنِ مجیٖد صحیح تلفظ سان پرُن۔ پتہٕ یِمو 9%و منٛز کٔژن چھُ تگان سمجھُن؟ سۄ چھِ پوٗرٕ اِن the entire world مُسلمانو منٛز 5% پٮ۪ٹھ 6% تام۔ 95 مُسلمان چھِ ہتہٕ منٛز تِم یِم تلاوت چھِ کران، تِمن چھنہٕ پتہٕے آسان اَسہِ کیٛاہ پیغام چھُ بخشان القرآن۔ ییٚلہِ قومس آسہِ یہِ حالت، رۄب سادیا، ہے غور کٔرِو حض رۄب سادیا۔ وُنہِ چھُ کتھٕ کرنے، بِہِو گوٚبرو پتھر، بِہِو گوٚبرو پتھر۔ وُنہِ چھِ کتھٕ کرنے۔ مگر موبایل چھُ تگان میانہِ کورِ تہٕ میٲنِس نیٚچوِس چلاوُن۔ تِم ایپس چھُ کھولان، یِمن منٛز انسانس پتہٕے چھنہٕ لگان، یہِ چھا اورے موبایلٕچ ٹریننگ ہٮ۪تھ آمُت کِنہٕ أمِس چھِ دِژمٕژ شِکمس منٛز ماجہِ۔ اللہ تعالیٰ چھُ بہتر۔ وُنہِ چھُ آسان سُہ مِلک ٹیٖتھ تہِ ترٛاونَے، دۄدٕ دَنٛد تہِ چھِنہٕ وُنہِ آسان آمٕتۍ۔ وِزڈم ٹیٖتھ چھِ یِوان 30، 32 ؤری گٔژھِتھ، یِم حض أڑمہٕ ؤڑمہٕ۔ مگر أمِس چھِنہٕ وُنہِ آسان دۄدٕ دَنٛد تہِ آمٕتۍ، أمِس چھِ تگان انسٹاگرام تہِ چلاوُن، اللہ، واٹس ایپ تہِ چلاوُن، فیس بُک تہِ چلاوُن، أمِس چھِ تگان باقٕے ایپس تہِ چلاوٕنۍ۔ یہِ چھُ ماحول۔ یتھ گرس منٛز یُتھ ماحول آسہِ، یتھ بستی منٛز یُتھ ماحول آسہِ، سانٮ۪ن بستین منٛز چھُ ماحول شرابُک، چرسُک، سانٮ۪ن بستین منٛز چھُ زارُک ماحول، سانٮ۪ن بستین منٛز چھُ سوٗد خوری ہُنٛد ماحول، سانٮ۪ن بستین منٛز چھُ بے نمٲزی ہُنٛد ماحول، سانٮ۪ن بستین اندر چھُ بے دیٖنی ہُنٛد ماحول، سانٮ۪ن بستین اندر چھُ بے حیٲیی ہُنٛد ماحول، سانٮ۪ن بستین منٛز چھُ بد اخلٲقی ہُنٛد ماحول، سانٮ۪ن بستین منٛز چھُ بے شرمی ہُنٛد ماحول، سانٮ۪ن بستین منٛز چھُ أکِس اکھ تنقید کرنُک ماحول، سانٮ۪ن بستین منٛز چھُنہٕ ہیٚچھنُک ماحول۔ چھا؟ اجتماع کوٗتاہ چھُ گۄبان کرٛنٛڈ گٲمِس تہٕ ویٖرِس، کوٗتاہ چھُس گۄبان؟ 70% لُکھ چھِ آسان سڑکن نژان، مگر مسجد منٛز اژنُک چھُکھ نہٕ توفیق۔ تِمن ما آسہِ خیال اسہِ زیوٗن؟ تِمن ما آسہِ خیال أسۍ چھِ چالاک؟ تِمن ما آسہِ خیال أسۍ چھِ زیٖرک؟ تِمن ما آسہِ خیال اسے توٚگ؟ تِمو ہور۔ کیٛاہ ہورُکھ؟ تیوٗت ہورُکھ۔ اگر عمر بھر کے لیے دنیا کمائن، کینٛہہ گژھکھ نہٕ ییٚمہِ مجلس ہُنٛد فٲیدٕ حٲصِل۔ کینٛہہ گژھکھ نہٕ ییٚمہِ مجلس ہُنٛد فٲیدٕ حٲصِل۔ یُتھ نہٕ کٲنٛسہِ خیال آسہِ۔ یہِ چھُنہٕ پانس تام۔ امہِ خٲطرٕ پزِ رۄبس کرُن زارٕ پار۔ مےٚ ٲسۍ یہِ بانگ بوٗزِتھ دِوان دِلس توفیق۔ بہٕ گژھٕ تھوٚد وۄتھُن، اکھ گژھٕ بہٕ بانگہِ ہٮ۪کُن دِتھ جواب۔ کتھ تھٲیِو یاد، یہِ لگِوٕ بکار۔ کٔژ دۄہ آسن زندگی ہٕنٛدۍ، اللہ تعالیٰ چھُ بہتر۔ قرآنِ مجیدس منٛز چھُ اکھ سوٗرٕ، تتھ چھِ ونان سورہ حج۔ کیٛاہ چھِس ونان؟ تتھ منٛز چھُ رۄب ونان، "ومن يعظم شعائر الله"۔ یہِ کُن تھٲیزیو توجہ۔ "ومن يعظم شعائر الله"، بیٚیہِ یُس احترام کرِ، تعظیٖم کرِ رب العالمین سٕنٛدٮ۪ن شعائرن، یعنی نشٲنین، یِم چیٖز رۄبن پننہِ نشٲنی کرِ بیان۔ رۄب فرمان، "فإنها من تقوى القلوب"۔ رۄب سٕنٛزن نشٲنین کرِ سُے تعظیٖم، ییٚمہِ سٕنٛدِس دِلس منٛز آسہِ تقویٰ۔ کیٛاہ آسہِ؟ مےٚ چھُ بدل مسلہٕ سمجھاوُن۔ یِم شعائر اللہ چھِ واریاہ، مگر بانگ تہِ چھِ شعائر اللہ۔ بانگ کیٛاہ چھِ؟ بانگ چھِ شعائر اللہ۔ یُس مسلمان بانگ بوٗزِتھ نلچہِ ترٛایہِ نہٕ ٲسہٕ منٛز الگ کینٛہہ، یُس مسلمان بانگ بوٗزِتھ بانگہِ دی نہٕ جواب کینٛہہ، رۄب سٕنٛز کِتاب چھس ونان، دِلس منٛز چھے کھے، تقویٰ چھُے نہٕ کینٛہہ۔ ییٚمۍ مسلمانن بانگ بوٗزِتھ بانگہِ دیُت جواب، رۄب چھُس دپان، دِلس منٛز چھُے تقویٰ۔ تَلہٕ سا کرٛنٛڈ گام، ویٖرِ، لرِ بل، جۄیہِ بل، کٔژو مسلمانو چھُ یہِ بوٗزمُت، یُس بانگہِ دی جواب، تٔمِس چھُ تقویٰ دِلس منٛز؟ بوٗزمُت چھُوا؟ بوٗزمُت چھُوا امہِ بغٲر؟ کیٛازِ؟ دراصل چھُنہٕ اَسہِ دیٖن ہیٚچھنُک شوق، دیٖن زاننُک شوق۔ اَسہِ چھُ ترٛےٚ پور بناونُک مکان شوق، اَسہِ چھُ کمپلیکس بناونُک شوق، اَسہِ چھُ پلون ہُنٛد شوق۔ بہٕ چھُس نہٕ تتھ خلاف، بہٕ تہِ چھُس لاگان، بہٕ تہِ چھُس مکان بناوان، بہٕ تہِ چھُس دُکان بناوان، مگر دُکانن، مکانن، پلون چھِ تیٚلہِ شوٗب، ییٚلہِ دِلس منٛز دیٖن آسہِ۔ کیٛاہ آسہِ؟ دیٖن۔ فرمووُکھ، ییٚمہِ ساتہٕ یہِ مسلمان پننِس وجوٗدس پٮ۪ٹھ غور کرِ، ییٚلہِ أمِس بتہٕ میوٚنٛڈ برونٛہہ کُن ووت، رۄب چھُس دپان، "وَلہٕ بہٕ وَنَے یہِ کِتھ پٲٹھۍ ووت۔ یہِ ووتا چانہِ یوٗریا سۭتۍ؟ یہِ ووتا چانہِ پۄٹاش سۭتۍ؟ یہِ ووتا چانہِ نٮ۪نٛدٕ کرنہٕ سۭتۍ؟ یہِ ووتا چانہِ کچھ نٮ۪بر کڑنہٕ سۭتۍ؟ یہِ ووتا چانہِ سیریکلچر تہٕ ایگریکلچرس سۭتۍ رٲبطہٕ کرنہٕ سۭتۍ؟ ژےٚ چھُے شیخ ظاہرن تمے سۭتۍ۔" أنا صببنا الماء صبا۔ یہِ چھُ ضمیٖر۔ رۄب دپان، یہِ چھُس بہٕ۔ أنا صببنا الماء۔ مےٚ کٔر وۄنۍ آسمان پٮ۪ٹھ عجیٖب و غریٖب صوٗرتس منٛز بٲرِش نٲزِل۔ ییٚلہِ بٲرِش مےٚ نٲزِل کٔرمَے، ثم شققنا الأرض شقا۔ امہِ پتہٕ کٔرٕے مےٚ زٔمیٖن چٲنۍ شق، زٔمیٖن چٲنۍ، زٔمیٖنس گٔے پھرٛاٹھ، کٲشُر زٔمیٖندارس تیٚلہِ ترِ فِکرِ۔ اتھ زٔمیٖنس گٔے پھرٛاٹھ، اتھ زٔمیٖنس گوٚو کرٛاس، اتھ زٔمیٖنس گٔے گیپ، اتھ گٔے لۄکچہِ لۄکچہِ تِمہٕ۔ چاہی۔ رب فرماوان، ثم شققنا الارض شقا فانبتنا فيها حبا۔ فانبتنا فيها، پس کھوڑ مےٚ شق کرنہٕ پتہٕ چانہِ زٔمیٖنہِ منٛز ووٚومُت بیلۍ پھوٚل۔ فانبتنا فيها حبا۔ امہِ پتہٕ کھوڑ مےٚ چانہِ زٔمیٖنہِ منٛز۔ پتہٕ ژےٚ ترکارِ آستا وویمُت، تِلہٕ گۄگُل اوستا ووٚومُت، دانہِ اوستا ووٚومُت، کھٔزٕر کُل اوستا ووٚومُت، ژوٗنٛٹھۍ کُل اوستا ووٚومُت، ژےٚ کیٛاہ اوسُتھ ووٚومُت؟ امہِ پتہٕ کوٚرُے مےٚ یہِ عطا۔ اوے ووٚننس، اذا اکلت، ییٚلہِ وۄنۍ بتہٕ میوٚنٛڈ تُلکھ، یُتھ نہٕ بہٕ گژھے مشرب۔ اگر بہٕ گوسے مشرب، شیطان گوٚوُے بتہٕ بانس سۭتۍ۔ کُس گوٚوُے؟ شیطان گوٚوُے بتہٕ بانس منٛز دٲخل، زبان تہِ کھٮ۪کھ، یَڈٕے کھسی نہٕ۔ زبان تہِ کھٮ۪کھ۔ اذا اکلت فکل سم اللہ، ییٚلہِ کھیوٚن لاگکھ، کٔمۍ سُنٛد ناو ہیٚیَس گۄڈٕ؟ بسم اللہ پٔرۍ زِ۔ کیٛاہ پٔرۍ زِ؟ مگر اتھس ہیٚچھناوہو۔ صرف پٔرۍ زِ بسم اللہ۔ اگر الرحمن الرحیم پوٚرُتھ، نٮ۪بر درٛاکھ۔ یہِ چھُ دیٖن، یہِ چھُ ہیٚچھُن۔ ییٚتھس تِمو بسم اللہ ووٚن، تتھس بسم اللہٕے یوت۔ ییٚتھس تِمو سۭتۍ ووٚنُس الرحمن الرحیم، تتھس الرحمن۔ اگر بسم اللہٕے یوت تِمو پوٚر، اگر یورٕ دوٚپ أمۍ، مےٚ چھُنہٕ تسلی یِوان، بہٕ پرس سۭتۍ الرحمن، تیٚلہِ کوٚرُن سورہ حجراتس خلاف، یا ایھا الذین آمنوا لا تقدموا بین یدی اللہ ورسولہ واتقوا اللہ ان اللہ سمیع۔ برونٛٹھ نہ پٔکۍ زِ کرٛنۍ گامہِ کہِ مسلمان، نہ رب العالمینس، نہ رسول رحمتس صلی اللہ علیہ وسلمس۔ واتقوا اللہ، کھوژِ زِ، برونٛٹھ پٔکۍ زِ نہٕ۔ اگر برونٛٹھ پوٚکُکھ، ان اللہ سمیع علیم، بے شک چھُ بوزن وول تہٕ زانن وول کُس؟ پروردگار۔ برونٛٹھ پکنہٕ سۭتۍ کیٛاہ گژھِ؟ ژٕ یِکھ مُجرا، ژٕ چھُکھ نافرمان، ژےٚ مونُتھ نہٕ سُہ سرحد، یتھ أسۍ کٲشرِس پٲٹھۍ ٲسۍ ونان، شریعتُک سوٚتھ ژٔٹۍ زِ نہٕ۔ اگر شریعتُک سوٚتھ ژوٚٹُتھ، تیٚلہِ گوکھ نافرمانن منٛز شٲمِل۔ تیٚلہِ چھُکھ ژٕ دپان، بہٕ چھُس چالاک، دانا تہٕ زانن وول کٔمۍ سٕنٛدِ کھۄتہٕ؟ یاد تھٲیزِ کتھ۔ أتھۍ ووٚن امام مالکن۔ أزیُک واز چھُس بہٕ تھوڑا ڈِفرنٹ پران، کیازِ واریاہ کال ووت یور یُنسٕے تہٕ بہٕ چھُس کتھ سمجھاونٕچ کوٗشش کران۔ أتھۍ ووٚن امام مالک، دوٚپُن، من ابتدع بدعة فی الاسلام یراها حسنة۔ ییٚمۍ اسلامس منٛز دیٖن زٲنِتھ یورے رلٲوٕس بیٚیہِ ہان، دیٖن زٲنِتھ یورے رلٲوٕس۔ اسلامن ووٚن عیٖد چھِ زٕ، عیٖد کٔژ چھِ؟ اکھ چھِ عیٖد الفطر۔ اگر مسلمانن دوٚپ، مےٚ چھُنہٕ تسلی یِوان دۄیو عیٖدو سۭتۍ، بہٕ بناوس ترٛیٚیِم تہِ۔ پتہٕ درٛاو بیٛاکھ اُمتس منٛز گروہ، تِمو بنوو ژوٗرِم تہِ۔ تۄہہِ چھو شیخ ترٛیٚیہِ چھِ۔ بیٛاکھ گروہ درٛاو، تِمو بنوو عیٖدِ غدیٖر۔ کیٛاہ بنووُکھ؟ کیٛاہ بنووُکھ؟ یورٕ کیو مسلمانو دوٚپ، توتہِ بیٚہمو نہٕ أسۍ خاموش، ہُمو بنوو عیٖدِ غدیٖر، أسۍ بناوو عیٖدِ میٖلاد۔ کیٛاہ بناوو؟ تۄہہِ گٔژھتو ہتک، مےٚ چھُنہٕ ہتک تُہُنٛد کینٛہہ۔ اگر میون گژھِ تہٕ گٔژھِن، تُہُنٛد چھُنہٕ مےٚ کینٛہہ، مگر تُہۍ بامبرزیو نہٕ کینٛہہ، تُہۍ ہیٚچھزیو۔ امام مالک چھُ دپان چھُس، اگر ژےٚ اسلامس منٛز یورٕ ٹھوٗسُتھ کینٛہہ ثواب زٲنِتھ، وۄنۍ آو سہل ژےٚ ٹھوٗساتھ یورٕ، مگر ژےٚ چھے پتہ ژےٚ کیٛاہ کوٚرُتھ؟ فقد زعم، ژےٚ کوٚرُتھ بالفاظ دیگر دعویٰ۔ ژےٚ کرٛنۍ گامٕکۍ، لرِ بلٕکۍ، جۄیہِ بلٕکۍ، تھٔجوارٕکۍ، ویٖرٕکۍ، گُرِکۍ، گٲڑۍ سیٖرٕکۍ، کنٮ۪ل ونٕکۍ، دٔچھِنۍ پٔرٕکۍ تہٕ کھووُرۍ پٔرٕکۍ۔ فقد زعم، ژےٚ کوٚرُتھ تیٚلہِ دعویٰ، ان محمدا صلی اللہ علیہ وسلم خان الرسالہ۔ رسول اللہ صلی اللہ علیہ وسلم چھُ پننِس رسالتس سۭتۍ کٔرمٕژ خیانت۔ کیازِ؟ تیٚلہِ گوٚوا یہِ چیٖز اُمتس باوُن مشرب؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس، تِمو کیازِ ووٚن نہٕ تیٚلہِ تُہۍ کٔرۍزیو ترٛیٚیِم تہٕ ژوٗرِم عیٖد تہِ انٹروڈیوس؟ ووٚنکھا؟ تِمو کٔژ دۄہ ووٚن؟ تِم گٔے مدینہ، مدینہ وٕچھ تِمو 10 محرم لُکھ مناوان خوشی۔ کیٛاہ مناوان؟ لُکھ مناوان خوشی۔ پرٛژھکھ، تُہۍ کیٛازِ خوشی مناوان؟ ؤنِو گوٚبرو، ؤنِو ماجو، ؤنِو کورٮ۪و، تُہۍ کیٛازِ خوشی مناوان؟ دوٚپُکھ، امہِ دۄہ چھُ رۄبن دیُتمُت اسہِ نجات فرعونی ظُلمہٕ نِش۔ کمہِ؟ اتھ چھِ ونان یومِ عاشورہ۔ کیٛاہ چھِس ونان؟ یومِ عاشورہ کر چھُ آسان؟ 10 محرم۔ فرمونکھ، "انی احق بکم"، بہٕ پیغمبر چھُس تُہنٛدِ کھۄتہٕ زیادٕ تیٚلہِ حق۔ یہِ خوشی چھِ منٲومٕژ میٲنۍ بٲے۔ سُہ گوٚو موسیٰ علیٰ نبینا علیہ الصلوۃ۔ تیٚلے آسو أسۍ تہِ مناوان یہِ خوشی، أسۍ تہِ آسو امہِ دۄہ روزدر روزان۔ یہِ کُس چھُکھ فرماوان؟ رسول۔ مگر فرمووُکھ، نا، کتھ تھٲیزیو یاد، یِمن چھِ ونان موسیٰ علیہ السلام سٕنٛدِس قومس یہوٗد۔ کیٛاہ چھِکھ ونان؟ فرمووُکھ، نا، أسۍ ہا کرو تُہنٛز مخالفت۔ أسۍ نا رٹو وۄنۍ 10مٕے محرم یوت کینٛہہ، اگر ہا بہٕ آیندٕ زِندٕ روٗدُس، یا تھاوس گۄڈٕنیتھ اکھ دۄہ سۭتۍ، یا تھاوس پتہٕ کنہِ اکھ دۄہ سۭتۍ، بہٕ گژھٕ نہٕ تۄہہِ سۭتۍ رلُن کینٛہہ۔ اللہ، کمن سۭتۍ؟ وۄنۍ اگر از تہِ تھایہِ کانٛہہ یومِ عاشورہ، تٔمِس چھُ سنت، تٔمِس چھُس یا رلاوُن نٔیِم سۭتۍ، یا رلاوُن کٔہِم سۭتۍ، یا رلاوُن نٔیِم سۭتۍ، یا رلاوُن۔ جمعہ دۄہ کیُتھ دۄہ چھُ؟ جمعہ دۄہ کیُتھ دۄہ چھُ؟ کوٗتاہ عظیٖم چھُ؟ فرمووُکھ، امے دۄہ چھُ آدم صٲب پٲدٕ کرنہٕ آمُت، امے دۄہ چھُ آدم صٲب جنتس منٛز ژاننہٕ آمُت، امے دۄہ چھُ آدم صٲبس توبہٕ قبوٗل کرنہٕ آمُت، امے دۄہ یی قیامت۔ کمہِ دۄہ؟ مگر رسول اللہ صلی اللہ علیہ وسلمو فرمو، جمعہ دۄہ ہیٚکِو نہٕ تُہۍ روزٕ تھٲیتھٕے۔ اکھ گوٚو ماہِ رمضانُک روزٕ۔ تہٕ کتھ تھٲیزیو فکرِ مےٚ تہِ تہٕ پانس تہِ۔ اگر کانٛہہ یژھِ بہٕ ترٛاوٕ ماہِ رمضان علاوٕ تھاوٕ بہٕ جمعہ جمعہ دۄہ روزٕ، فرموس بدعت کوٚرُتھ۔ کیٛازِ رسول اللہ صلی اللہ علیہ وسلمو چھُے فرمومُت، جمعہ دۄہٕے یوت ٲسۍ نہٕ روزدر روزان۔ اگر روٗدُکھ برونٛٹھ پوٚکُکھ کٔمِس؟ کٔمِس حض؟ نبی رحمت صلی اللہ علیہ وسلم ہس۔ یُس نبی رحمت صلی اللہ علیہ وسلمس برونٛہہ پکہِ، سُے گوٚو بدعتی۔ کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ بدعتی۔ امام مالک چھُس دپان، ہتا پیوٚو یا تاون۔ امام مالک، ہیا پیوٚو یا بدعت کرن والیا تاون، ژٕ چھُکھا یوٗت غٲرت مند، ژٕ چھُکھا دپان رسول اللہ صلی اللہ علیہ وسلمن چھِ کٔرمٕژ خیانت؟ ییٚلہِ زن یورٕ چھُے ونان، لأن اللہ تعالی یقول، ییٚلہِ زن یورٕ چھُے رب ونان، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ دیٖن گوٚو حجۃ الوداعس پٮ۪ٹھ مکمل، اتھ ہٮ۪کو نہٕ وۄنۍ نہ گٹھٲیِتھ کینٛہہ، نہ بڑٲیِتھ کینٛہہ۔ یُس گٹھاون وول، کم کرن وول، سُہ تہِ بدعتی، یُس اضافہٕ کرن وول۔ اوے اوس ونان امام مالک، فما لم یکن یومئذ دینا۔ یِم کتھٕ لگنیو زندگی بھر بکار۔ اگر کتھ ییٖوٕ سمجھ، گاش یی لوسمٕژن چشمن، دٔپِو انشاءاللہ۔ فما لم یکن یومئذ دینا لا یکون الیوم دینا۔ یہِ نہٕ تمہِ دۄہ اوس دیٖن، تہِ ہیٚکہِ نہٕ از دیٖن ٲسِتھ۔ سٲری مولوی ؤنۍتن یہِ چھُ دیٖن، سٲری مُفتی ؤنۍتن یہِ چھُ دیٖن، سٲری قٲضۍ ؤنۍتن یہِ چھُ دیٖن، سورُے گام ؤنۍتن یہِ چھُ دیٖن، سورُے کٔشیٖر ؤنۍتن یہِ چھُ دیٖن، سورُے عرب تہٕ عجم ؤنۍتن یہِ چھُ دیٖن۔ اگر نہٕ دیٖن ووٚنُس محمد رسول اللہ صلی اللہ علیہ وسلمن، بہٕ مانن نہٕ دیٖن، بہٕ مانن نہٕ دیٖن کینٛہہ، کیازِ میون مذہب دار، میون پیغمبر، میون مرشد، میون رہبر، میون رہنما چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُ ربن ووٚنمُت، وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا واتقوا اللہ ان اللہ شدید العقاب۔ یہِ دی میون پیغمبر صلی اللہ علیہ وسلم تہِ رٔٹۍ زِ، ییٚمہِ نِش میون پیغمبر رُکایی تمہِ نِش رُکۍ زِ۔ اگر نہٕ رُکیوکھ، ان اللہ شدید العقاب، بے شک چھُے دردناک سخت عذاب کرن وول ذاتِ پاکِ حضرت اللہ۔ مگر شیطانس چھُ بدعت ٹوٹھ، شیطانس چھُ بدعت۔ چھو پتہ کیازِ؟ سفیان ثوری، سٲری پٔرِو رحمت اللہ۔ امام سفیان ثوری فرماوان رحمت اللہ علیہ، دپان بدعتیس چھُنہٕ مرنس تام ذہنس منٛز یِونٕے بہٕ چھُس کران گۄناہ۔ أمِس چھِ آسان وِشفُل تھنکنگ۔ کیٛاہ چھَس آسان؟ فالس تھنکنگ، أمِس چھِ آسان خام خیٲلی، أمِس چھُ آسان غلط ظن، بہٕ چھُس کران ثواب، مگر أمِس چھُ آسان موٗلن درٛوت لوٚگمُت، أمِس چھُ آسان آب ژامُت، مگر أمِس چھُنہٕ مرنس تام یہِ پتہ لگان کینٛہہ بہٕ چھُس غلط۔ اس لیے چھُ شیطان خۄش، یہِ گوٚژھ روزُن بدعتس منٛزٕے۔ کتھ منٛز گوٚژھ روزُن؟ بدعتس منٛزٕے۔ مگر اسہِ آو وننہٕ نا پانہ۔ أمۍ ووٚن بسم اللہ پرُن، ژٕ پٔرزِ صرف بسم اللہ، الرحمن الرحیم پٔرزٮ۪س نہٕ۔ لا وضوء لمن لم يذكر اسم الله، وضوء چھُنہٕ تٔمِس ییٚمۍ نہٕ پوٚر بسم اللہ۔ کیٛاہ پوٚرُن؟ وۄنۍ ییٚلہِ ژےٚ وضوٗ لوگُتھ کرُن، ژٕ دَپَکھ نہ حظ، الرحمن الرحیم تہِ چھُ رُت لفظ، بہٕ پَرٕ سۭتۍ، ییٚلہِ بہٕ اَتھٕ پُٹراو، بہٕ پَرٕ سۭتۍ بسم اللہ الرحمن۔ پَران تہِ واریاہ مُسلمان، پَران چھا؟ مگر أمِس چھَنہٕ پَتہٕے، اَمہِ ساتہٕ چھُ پَرُن صرف بسم اللہ۔ کیٛاہ چھُ پَرُن؟ اگر أمۍ سۭتۍ پوٚر الرحمن الرحیم، یہِ پوٚک برونٛٹھ۔ ہتہٕ حظ میون مانہِ نہٕ بہٕ کُس چھُس۔ بہٕ چھُس تۄہہِ منٛز ساروی کھۄتہٕ عقلن تہِ کمزور، شکلن تہِ کمزور، مٲلی تہِ کمزور، بہٕ چھُس ذاتن تہِ کمزور، بہٕ چھُس کردارن تہِ کمزور۔ مگر طاقتور چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر پرون دُسٲسیُن ہٮ۪تھ گژھکھ از ژٕ ویجبیور، دُکاندار رٹیا؟ کیازِ؟ یہِ آو ریجیکٹ کرنہٕ۔ کیٛاہ آو کرنہٕ؟ کرنسی آیہِ دُسٲسِن نو، نو۔ اگر ژٕ دُکاندارس نِش گژھکھ، سُہ وٕچھ گۄڈٕنیتھ، یہِ چھا آرجِنل نوٹ، اتھ چھا ریزرو بینک آف انڈیاہٕچ مہر۔ اگر مہر آسٮ۪س، یہِ آسہِ آرجِنل نوٹ تہٕ سُہ دِیہِ سودا۔ اگر ژٕ ڈُپلِکیٹ نوٹ ہٮ۪تھ گوکھ، یہِ کرِ فون کنسرنڈ اتھارٹی، اکھ برنایی جیل، بیٚیہِ گژھِ جُرمان۔ یِتھے پٲٹھۍ چھِ چانہِ تہٕ میانہِ خٲطرٕ آمُت سٹیمپ ہٮ۪تھ، چانہِ تہٕ میانہِ خٲطرٕ آمُت مۄہر ہٮ۪تھ۔ ییٚتھ نمازِ، یتھ وظیفس، یتھ ذکرِ، یتھ قدمس مۄہر آسہِ رسول اکرم سٕنٛز صلی اللہ علیہ۔ اگر مۄہر ٲسٕس، اگر سٹیمپ ٲسٕس، چیک کرن وول آسٮ۪س پروردگار، غلط گژھیا؟ چیک کرن وول کُس آسہِ؟ مۄہر کٔمۍ سٕنٛز گژھٮ۪س آسٕنۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ تہٕ گٔے ذکر کامیاب، گٔے کلمات کامیاب۔ اگر پنٕنۍ کلمات رلٲوتھس، پنٕنۍ کلمات۔ وۄنۍ کیٛاہ کلماتٕے چھِنہٕ حظ؟ کلماتٕے چھِ۔ از چھُس بہٕ کرٛنٛڈ گٲمِس آمُت پوٚژھ۔ پوٚژھ نہ حظ چھُس بہٕ، وۄنۍ مثال، وۄنۍ اوٚن مےٚ وازس منٛز، بہٕ کتہِ گوس پوٚژھ؟ بہٕ چھُسو تۄہہِ ہمساے، اولاد، بوے۔ وۄنۍ پرو أسۍ از خۄفتن نٮ۪ماز یکجا۔ از دپو بہٕ، وُمبر ووت اسہِ رکوعس منٛز پران سبحان ربی العظیم، سبوح قدوس رب الملائکۃ والروح، سبحانک اللہم ربنا وبحمدک اللہم اغفر لی۔ از نسا پرو یہِ تسبیح، از پرو ذالک الکتاب لا ریب فیہ ہدی للمتقین۔ قرآن مجیدُک اکھ رکوع پرو۔ پروا؟ پروا حظ؟ کیازِ؟ کیازِ پرو؟ من قرأ حرفا من کتاب اللہ فلہ حسنۃ والحسنۃ بعشر امثالہا۔ ییٚمۍ قرآن مجیدُک اکھ لفظ پوٚر، تٔمۍ کٔر نیکی، نیکی چھِ بڑاوان پروردگار 10 گنن تام۔ ییٚمۍ پوٚر الف لام میم، الفس گٔیَس 10 نیکی، لامس گٔیَس 10 نیکی تہٕ میمس گٔیَس 10 نیکی۔ ییٚلہِ ژٕ الف لام میم پرکھ، چٲنِس نامہ اعمالس، میٲنِس نامہ اعمالس لیکھ 30 نیکی پروردگار۔ کٔژ نیکی؟ اگر رکوعس منٛز پرو، تتھس تہِ لیکھیا 30 نیکی؟ لیکھِ حظ؟ کیٛاہ آو سمجھ؟ میانیو ہمسایو، کیٛاہ آو سمجھ؟ قرآن تہِ تٔتھۍ جایہِ پرُن، تٔتھۍ مقامس پٮ۪ٹھ پرُن، تٔتھۍ ہیئتس منٛز پرُن، ییٚتھس ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ۔ اگر تِمو پوٚرمُت آسہِ مرگُزارس منٛز قرآن، مےٚ کیٛاہ حرجہِ، بہٕ پرٕ مرگُزارس اندر قرآن۔ اگر تِمو پوٚرمُت آسہِ میتس ژوٗرمہِ دۄہہِ قرآن، مےٚ کیٛاہ حرجہِ، بہٕ پرٕ ژوٗرمہِ دۄہہِ قرآن۔ اگر تِمو پوٚرمُت آسہِ میتس 40مہِ دۄہہِ قرآن، بہٕ پرس قرآن۔ اگر تِمو کوٚرمُت آسہِ میتس ژوٗرمہِ دۄہہِ سال، بہٕ مارٕ اوٗنٹ، بہٕ مارٕ گاو، بہٕ مارٕ امہِ کھۄتہٕ تھوٚد جانور۔ مگر تِمو فرمو، ییٚمہِ ساتہٕ تُہۍ میت نِیُن دفن کرنہِ، کرٛنٛڈِ گامہِ کیو مسلمانو، لرِ بل کیو مسلمانو، ویٖرِ کیو مسلمانو، تھجوارِ کیو مسلمانو، کنیلن کیو مسلمانو، فرمووُکھ، ییٚلہِ تُہۍ یہِ دفن کرنہِ یُن، قبرِ پٮ۪ٹھ بِہزیو۔ قبرِ پٮ۪ٹھ کیٛاہ منٛگِو؟ نہ چھُ پرُن الہاکم التکاثر، نہ چھُ پرُن ویل لکل ہمزۃ لمزہ، نہ چھُ پرُن والعصر ان الانسان لفی خسر، نہ چھُ پرُن الم تر کیف فعل ربک باصحاب الفیل۔ فرمووُکھ، تُہۍ ٹھٔہرزیو قبرِ پٮ۪ٹھ، انفرادی طور کٔرزیو رب العالمینس ثبات قدمی ہُنٛد دعا۔ دٔپزٮ۪س، چانہِ حُکمہٕ یِن وٕنۍ میٲنِس مٲلِس، میٲنِس ماجہِ، میٲنِس امامس، میٲنِس مقتدیس، میٲنِس افسرس، میٲنِس بٲیِس، میٲنِس تاجرس یِن چانہِ حُکمہٕ زٕ ملک وٕنۍ سوال و جواب کرنہٕ خٲطرٕ، یِمن ناو تہِ ووٚن حدیثن نکیر و منکر۔ کیٛاہ ووٚننکھ؟ نکیر۔ دوٚپُن، انفرادی طور منٛگزِ پننِس رۄبس، اللہم ثبت اقدامہ، اللہم ثبت اقدامہ۔ پروردگارا، یہِ تھٲیزٮ۪ن ثابت قدم، یُتھُے أمِس وٕنۍ کرن کھڑا، مےٚ چھُ کوٚرمُت رویہِ قبول یہِ دفن، مےٚ چھُ کوٚرمُت رویہِ قبول مول دفن، موج دفن، یار دفن، امام دفن، عرشہِ والہِ ییٚلہِ اَسہِ کرنی دفن، اَسہِ کٔرزِ یہِ منزل سہل تہٕ آسان۔ عرشہِ والہِ یتھ جماعتس کٔرزِ سکرات الموت تہِ سہل تہٕ آسان، قبرِ ہٕنٛز منزل تہِ سہل تہٕ آسان۔ آمین یا رب العالمین۔ فرمووُکھ، یُتھُے آو أمِس نکیر منکر یہِ سوال کرنہٕ خٲطرٕ، ژےٚ چھُتھ کوٚرمُت رویہِ قبول دفن، تِم کرنس کھڑا۔ تِم کرنس کھڑا۔ نکیرو، ییٚلہِ ژٕ آسکھ درٛامُت مومن، ایمان وول، عملہِ وول، فرمووُکھ، یُس عملہِ وول چھُ نیران، أمِس ییٚلہِ نکیر منکر چھُ یِوان سوال کرنہٕ خٲطرٕ، أمِس چھُ باسان آفتاب ہیوٚتُن لوسُن، أمِس لگان فکر، دپان، مےٚ چھِ دِگر نماز پرنَے۔ اللہ، کۄس نماز پرنَے؟ یہِ آسہِ تٔمِس فکر، ییٚمۍ ییٚتہِ آسہِ نماز، ییٚمۍ نہٕ ییٚتہِ آسہِ پٔرمٕژ، تٔمِس یہِ قبر گژھِ نہٕ حٲصِل، تٔمِس یہِ منزل گژھِ نہٕ حٲصِل۔ میانہِ مسلمان بایا، ہے، مےٚ کیٛاہ کٔرِو سوال، مےٚ چھو دِگر نماز پرنَے۔ قرآنن چھُ ووٚنمُت، حافظوا علی الصلوات والصلاة الوسطی وقوموا للہ قانتین۔ نمازن کٔرِو حفاظت، مگر کٔرِو مٔنٛزمہِ نمازِ خاص حفاظت۔ مٔنٛزِم نماز گٔے دِگر نماز۔ سارے نماز چھِ فرض۔ فرمووُکھ، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ مگر بے وقت نماز چھے مذاق تہٕ خندو، بے وقت نماز چھے شرمندگی۔ 27 وُہرٕے واتی کرٛنٛڈِ گامہِ کہِ میانہِ مسلمان بایا، اولاد، کوٗر آسہِ، نیٚچُو آسہِ، فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم، أنۍ زٮ۪ن پانس سۭتۍ۔ کٔژ وُہُر؟ 27 وُہُر أنۍ زٮ۪ن پانس سۭتۍ۔ مسلمان بایا لٲگِن پٔتۍ کِنۍ شور، مسلمان بایا دوٗرِن مسجد اندر اورٕ یور، مہ کرُس روب، کینٛہہ دیُتُے نہٕ اجازت محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، یہِ وۄنۍ قبرِ اندر مےٚ چھِ دِگر نماز پرنَے۔ ییٚتہِ نسا چھِ نماز پرٕنۍ، ییٚتہِ گوٚژھ سانٮ۪ن سوالن دیُن جواب۔ وَلہٕ سا دِ جواب۔ گٔے أمِس یِم ترٛےٚ سوال کران، ژٕ بِہزِ قبرِ بٔٹھِس پٮ۪ٹھ۔ کۭتِس کالس بیٚہکھ؟ اثر چھُ اثر۔ اثر گوٚو عملِ صحابہ۔ اثر کیٛاہ گوٚو؟ اصوٗل گژھِ تھاوُن یاد، عملِ صحابہس ہیٚکہِ نہٕ مُسلمان تنقیٖد کٔرِتھ۔ دوٚیِم باغ کٔمۍ چھِ پٔرمٕژ؟ عثمانِ غنی۔ کٔمۍ حض؟ عثمانِ غنی رضی اللہ تعالیٰ عنہ۔ دوٚیِم بانگ چھِ اَسہِ کینٛہہ بٲے پران، تنقیٖد ہٮ۪کوکھا کٔرِتھ؟ البتہ ہٮ۪کوکھ یہِ ؤنِتھ، کِتھ پٲٹھۍ ٲس پرٕنۍ، تِتھ پٲٹھۍ چھا پران، سُہ چھُ الگ سوال۔ آز کرٕ نہٕ بہٕ تتھ پٮ۪ٹھ بحث، کُنہِ ساتہٕ کرو کتھ انشاءاللہ۔ وۄنۍ دٔپِو تُہۍ، أمۍ لوگ زہرٮ۪ن ننٮ۪رٕے ونُن، تۄہہِ ما کھسہِ شرارتٕے؟ تۄہہِ ما کھسہِ؟ میانیو عزیزو، یہِ چھَنہٕ یِتھ پٲٹھۍ یِوان پرنہٕ کینٛہہ۔ سۄ کِتھ پٲٹھۍ چھِ یِوان پرنہٕ؟ سۄ ٲس گۄڈٕنیتھ یِوان بازرس اندر بانگ دِنہٕ۔ کتہِ اوس یِوان دِنہٕ؟ ییٚلہِ علاقہٕ بڑیو، ییٚلہِ علاقہٕ مُسلمانن ٲس دوٗرِ پٮ۪ٹھ پٮ۪وان یُن مسجد نبویس منٛز جمعہ پرنہٕ خٲطرٕ، پتہٕ ٲس نہٕ تِمن ٹایمنگ گٔر ؤر ٲس نہٕ کینٛہہ، الارم اوس نہٕ کینٛہہ، وغیرہ وغیرہ اوس نہٕ کینٛہہ۔ تِم انفارم کرنہٕ خٲطرٕ ٲسۍ بازرس منٛز نیران، مقامِ زورا چھُ تتھ ناو۔ کیٛاہ چھُس ناو؟ تہٕ جایہِ ٲسۍ نیران مُسلمانن انفارم کرنہٕ خٲطرٕ، "ہے، وقت آو ووتوٕ قریب جمعہُک، وقت ووتوٕ قریب جمعہُک۔" یہِ بانگ ٲس یِوان پرنہٕ بازرس منٛز، توٚتتھ تامتھ ٲسۍ مُسلمان وۄنۍ اہتمام کران، وضوٗ کران، وغیرہ وغیرہ کران۔ پتہٕ ٲسۍ تِم یِوان تہٕ پتہٕ اوس بیٚہوان خطبہٕ ہیٚرِ پٮ۪ٹھ مولوی صٲب تہٕ پتہٕ ٲس یِوان دوٚیِم بانگ۔ پتہٕ اوس دِوان مولوی صٲب خطبہٕ۔ کتھ منٛز؟ عربیس اندر۔ اسہِ آو اجازت دِنہٕ، اگر نہٕ تُہۍ عربی چھِو زانان، تُہۍ ہیٚکِو ٹرانسلیشن کٔرِتھ پننہِ زبٲنۍ اندر۔ یِم 733 ؤری گُزرنہٕ بعد تہِ چھِنہٕ ماننٕے ٹرانسلیشن وول گوٚو خطبہٕ، تِم کرن پننِس پانس پٮ۪ٹھ پانے احتساب۔ 733 ؤری گُزرنہٕ بعد تہِ یِم دپان، یہِ گوٚو واز، یہِ گوٚو نہٕ خطبہٕ۔ تِم کرن پننِس پانس پٮ۪ٹھ پانے احتساب۔ ژٕ بِہزٮ۪س قبرِ بٔٹھِس پٮ۪ٹھ، ژٕ منٛگزٮ۪س، "اللہم ثبت اقدامہ۔" کۭتِس کالس بِہِس؟ اثر چھُ عبداللہ بن عمرو ابن العاص، سٲری پٔرِو رضی اللہ تعالیٰ۔ تٔمِس ووت ٲخری وقت، سُہ گوٚو بے ہوش، گرِکیو تُل شور۔ عبداللہ بن عمرو ابن العاص، سٲری پٔرِو رضی اللہ تعالیٰ۔ أمِس آو 10 مِنٹہِ بعد، 20 مِنٹہِ بعد بیٚیہِ ہوش، أمۍ وٕچھ گرِکیو تُلمُت شور، یِتھ پٲٹھۍ نا سانٮ۪ن گرن منٛز چھُ۔ ییٚلہِ کانٛہہ گُزران چھُ، تَتہِ چھُ شور وۄتھان، چھُنا وۄتھان؟ پَلو ژَٹان، بٕتھِس دِوان ٹاس، اَتھ چھِ وَنان نوحہ خوٲنی۔ کیٛاہ چھِس وَنان؟ اَمہِ نِش کوٚر منع رسول اللہ صلی اللہ علیہ وسلمو۔ فرمووُکھ، یۄس خاتوٗن توبہٕ بغٲر یہِ کرنہٕ پتہٕ گُزرِ، یۄس خاتوٗن یِم کرٛٮ۪کنات لاگنہٕ پتہٕ توبہٕ بغٲر گُزرِ، سۄ خاتوٗن تھٲیِن یاد، تٔمِس لاگہِ تارکولُک لباس میدانِ محشرس منٛز پروردگار۔ کیٛاہ لاگٮ۪س؟ تارکولُک لباس۔ أمۍ وٕچھ شور تُلان پنٕنۍ گرِکۍ۔ تُہۍ کیٛازِ حض شور تُلان؟ اَسہِ حض دوٚپ، ابا جان گُزریو، أسۍ گٔے یتیٖم۔ بہٕ چھُس اُمتی، بہٕ چھُس صحابی جناب محمد رسول اللہ صلی اللہ علیہ۔ وۄنۍ تھٲیِو میٲنۍ کتھ۔ بہٕ چھُسو پنُن پان بری کران، میانہِ مرنہٕ پتہٕ یہِ کٔرۍزیو وصیت پننِس عیالس تُہۍ تہِ تہٕ بہٕ تہِ کرٕ۔ میانہِ مرنہٕ پتہٕ نہ گژھِ میٲنِس گرس اندر شور گژھُن، نہ گژھِ بڑِ بڑٕ ودُن گژھُن، نہ گژھِ کرٛٮ۪کنات گژھُن، نہ گژھِ مس یُن ژٹنہٕ، نہ گژھن پنٕنۍ پلو یِنۍ ژٹنہٕ، نہ گژھن بارو یِنۍ دِنہٕ، نہ گژھِ ونُن میانہِ خانہٕ والیو، میانہِ ڈۄکھیو أسۍ کتھ حوالہٕ ترٲوِتھ، أسۍ ہا پیٚیہِ پتھر۔ یِم کلمات کٔرۍزیو بند، یِم کلمات کٔرۍزیو۔ البتہ تُلزیو مےٚ، مگر شور لٲگزیو نہٕ کینٛہہ۔ بُنیٲدی مسٲیِل چھُس بہٕ بیان کران۔ فرمووُکھ، ییٚلہِ میت تُلِہُن پننِس پھیٚکِس پٮ۪ٹھ، نار تُلزیوس نہٕ سۭتۍ۔ کانٛہہ جماعت چھےٚ نار سۭتۍ تُلان؟ سُہ کیٛاہ گوٚو نار سۭتۍ تُلُن؟ فرمووُکھ، میت ییٚلہِ پکناوان ٲسِہُن، میت پکناوان پکناوان ٲسۍزیو نہٕ شور لاگان کینٛہہ، سُہ گوٚو نار سۭتۍ تُلنس برابر۔ نار سۭتۍ تُلنس شور لٲگزیو نہٕ کینٛہہ۔ تہٕ امہِ پتہٕ کیٛاہ کٔرِو کٲم؟ یُتھُے مےٚ دفن کٔرِو، رُکزیو قبرِ پٮ۪ٹھ تیٖتِس کالس، ییٖتِس کالس اکھ اوٗنٹ یی مارنہٕ، پتہٕ یی تٔمۍ سُنٛد ماز تقسیٖم کرنہٕ۔ منٛگِو کیٛاہ؟ اللہم ثبت اقدامہ، اللہم ثبت اقدامہ۔ مگر ہاے افسوس، سوے قسمت۔ أسۍ ییٚلہِ گژھو تہِ ریٚتۍ پٔچھۍ، ییٚلہِ میت چھُ گُزران، اسہِ چھُ امے دۄہ پٮ۪وان یاد، یتھے چھُ درٛمُن ژٹنے، یتھے چھُ کُلۍ ژٹنے، یتھے چھُ تار دِنے۔ اما یِمو مٔردِ آدمیو کیازِ کوٚر نہٕ یہِ؟ اسہِ کیٛاہ اوس منٛگُن؟ ثٲبت قدمی ہُنٛد دُعا۔ أسۍ کیٛاہ کران؟ اتہِ تہِ لڑٲے، اتہِ تہِ جھگڑٕ۔ أکِس مٔردِ آدمِس نہٕ آسان بیٚیِس مٔردِ آدمِس سۭتۍ برابردی۔ سُہ دپان، وۄنۍ کِتھ پٲٹھۍ بدلاون بہٕ اوقاف؟ یُتھ نہٕ تۄہہِ آسِوٕ بدلاوُن، مےٚ کھٲلِو بارِ، دٔپِو ظٲہرن ییٚمِس چھُکھ ووٚنمُت، مےٚ چھُنہٕ تہِ مسلہٕ، بہٕ چھُس یِوان عموٗمی۔ کیٛاہ؟ أسۍ کِتھ پٲٹھۍ بدلاوون اوقاف؟ ہے، یِمو ہیٚچھ نہٕ تار دِتھ۔ یا یِمو ہیٚچھ نہٕ مرگُزارس صفٲیی کرٕنۍ۔ ہتا امہِ برونٛہہ تُلزِ ہا مسلہٕ، وٕنکیٚس ہے میت۔ ہے، وٕنکیٚس ہا چھُ أمۍ سٕنٛدِ خٲطرٕ ثبات قدمی ہُنٛد دُعا۔ کوٚرُکھ أمِس سوال۔ سوال کیٛاہ کٔرہَس؟ من ربك ومن نبيك وما دينك؟ دیُت أمۍ جواب۔ پھُرنیو تۄہہِ تہٕ مےٚ تہِ یِم جواب۔ دیُت أمۍ جواب۔ مگر أمِس کوٚرُکھ ژوٗرِم سوال، وما يدريك؟ قبرِ منٛز ترٛٮ۪ن سوالن جواب دِنہٕ والہِ ژوٗرمِس سوالس تہِ دِ جواب۔ عرشہِ والہِ، سانٮ۪ن مالٮ۪ن ماجٮ۪ن تہِ کٔرزِ یِہے قبر نصیب، سانٮ۪ن اولادن تہِ کٔرزِ یِہے قبر نصیب۔ آمین۔ فرماکھ، ژےٚ کِتھ پٲٹھۍ پھیوٗرُے یِمن ترٛٮ۪ن سوالن جواب؟ کِتھ پٲٹھۍ؟ تھوڑا کرٕ بہٕ وضاحت۔ امیُک مطلب گوٚو، ییٚتہِ گٔے کم کم طوطہٕ کٔلۍ، ییٚتہِ آیہِ کم کم افسر وٕنیُک تام، ذہین وٕنیُک تام، مگر تِمن ییٚلہِ أسۍ ووٚن، من ربك ومن نبيك وما دينك، اکثر چھِ جواب دِوان، ہا ہا لا أدري۔ افسوس، مےٚ چھَنہٕ پتہٕے یہِ کیٛاہ گوٚو، من ربك ومن نبيك وما دينك۔ مگر اے کرٛنگام کہِ مسلمان، ویٖر کہِ مسلمان، لرِ بل جۄیہِ بل تھجوار کہِ کنٮ۪ل ون کہِ چِنہِ گُنڈ کہِ مسلمان، ون ژےٚ کِتھ پٲٹھۍ پھیوٗرُے یِمن ترٛٮ۪ن سوالن جواب؟ یہِ دی ژوٗرمِس سوالس تہِ جواب۔ دپہِ، قرأت كتاب الله فآمنت به وصدقت۔ بہٕ اوسُس دُنیاہس منٛز قرآن پرن وول، مےٚ اوس قرآنِ مجیدس پٮ۪ٹھ ایمان، مےٚ اوس قرآنِ مجید کٮ۪ن احکاماتن پٮ۪ٹھ تصدیق۔ کتھ چھِ مےٚ یِہوٚے سمجھاوٕنۍ۔ دوٚپمو، بہٕ اوسُس پانہٕ قرآن پران، میانہِ خٲطرٕ پوٚرُکھ نہٕ قرآن۔ کتھ چھےٚ فِکرِ تران؟ بہٕ اوسُس پانہٕ قرآن خوان، مےٚ اوس پانہٕ تران فِکرِ، فلينظر الإنسان إلى طعامه أنا صببنا الماء صبا ثم شققنا الأرض شقا فأنبتنا فيها حبا وعنبا وقضبا وزيتونا ونخلا وحدائق غلبا وفاكهة وأبا متاعا لكم ولأنعامكم۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، یِہوٚے دیٖن تہٕ یِہوٚے ایٖمانٕچ نعمت چھِ ژےٚ تہٕ مےٚ رۄبن عطا کٔرمٕژ۔ یہِ چھِ ساروی کھۄتہٕ عظیٖم نعمت۔ اتھ کٔرۍزیو رٲچھ، یُتھ نہٕ یہِ بدعت کرنہٕ سۭتۍ، شرک کرنہٕ سۭتۍ، یُتھ نہٕ اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن ادل بدل کرنہٕ سۭتۍ یہِ ایٖمٲنی نعمت ضایع کٔرِو، یہِ اسلامٕچ نعمت ضایع کٔرِو۔ کیازِ فرموو رسول رحمت صلی اللہ علیہ وسلم ہن، واریاہ مسلمان یِن میدانِ محشرس منٛز، مگر فلا نقيم لهم يوم القيامة وزنا، ییٚلہِ تِمن وزن یی کرنہٕ، اتھ کرہو بہٕ تھوڑا وضاحت۔ وزن یی کرنہٕ ترٛیٚیہِ قٕسمہٕ۔ کٔژ قٕسمہٕ؟ یہِ وزن چھُ ترٛیٚیہِ قٕسمہٕ۔ یا یی کرنہٕ عملن وزن۔ کتھ یی کرنہٕ وزن؟ یا یی کرنہٕ نامۂ اعمالن وزن۔ کٔژ گٔے؟ یا یی کرنہٕ عمل کرن وٲلِس وزن۔ کٔژ گٔے؟ ترٛٮ۪شوَے چھِ ثبوٗتس منٛز۔ عملن وزن کرُن، یہِ تہِ چھُ صحیح احادیثو تل ثبوٗت۔ نامۂ اعمالن وزن کرُن، یہِ تہِ چھُ صحیح احادیثو تل ثبوٗت۔ عمل کرن وٲلِس وزن کرُن، یہِ تہِ چھُ قرآن و حدیث تل ثبوٗت۔ یہِ تہِ چھُ قرآن و حدیث تل۔ مگر واریاہ لُکھ آسن تِم، ییٚلہِ تِمن عملن یی وزن کرنہٕ یا نامۂ اعمالن یی وزن کرنہٕ یا تِمن عمل کرن والٮ۪ن یی بذاتہِ ہی وزن کرنہٕ۔ سورہ کہف یُس اَسہِ آز پوٚر، پوٚروا؟ پوٚر انشاءاللہ، پوٚرمُت آسہِ، پرُن گژھِ۔ یہِ چھِ ہیٚچھنٕچ مجلس جمعہ دۄہ۔ مغرب پتے ہٮ۪کو یہِ، برٛٮ۪سوارِ دۄہ، ییٚمہِ دۄہ مغرب تُہۍ پٔرِو۔ مےٚ آو راتھ موقعہٕ، مےٚ پوٚر مسجد شریفس منٛزٕے۔ أسۍ چھِ اجتماع کران برٛٮ۪سوارِ دۄہ، کرُن گژھِ ہفتہٕ وار اجتماع، یُن گژھِ۔ اگر پِلوٕ، کرٛنٛڈِ گوم، گٲڑۍ سیٖر، کنٮ۪لوَن، لرِ بل، جۄیہِ بل، یکجا ٲسۍتو کران۔ اکھ اکھ درسِ قرآن ٲسۍتو کم از کم ہفتس منٛز بوزان۔ اگر زٕے آیتہٕ ہیٚچھِو، کوٗتاہ رُت گٔیاو۔ تیٚلہِ سا کٔرِو از وعدٕ، کروا؟ کروا؟ برٛٮ۪سوار مغرب پٮ۪ٹھ عشاءس تام تُہۍ کٔرِو تھوڑا غور، تھوڑا کٔرِو تُہۍ غور، یتھ موبایلس سۭتۍ کوٗتاہ وقت چھُ میون تہٕ چون صرف گژھان۔ پتہٕ ییٚلہِ رۄب پرٛژھِ، دپہِ، یتھ منٛز ٲسا رٕژ میسیج کِنہٕ قرآنِ مجیدس منٛز ٲس رٕژ میسیج؟ کتھ منٛز ٲس؟ اگر نہٕ کشمیر ٹایمز کانٛہہ پرِ، اگر نہٕ بیٚیہِ کانٛہہ نیوز پیپر کشمیر عظمیٰ کانٛہہ پرِ، اگر نہٕ اُڑان کانٛہہ پرِ، اگر نہٕ انڈین ایکسپریس کانٛہہ پرِ، اگر نہٕ بیٚیہِ کانٛہہ اخبار کانٛہہ پرِ، أمِس گژھِ اجر و ثوابس منٛز کمی؟ کمی گژھِ سا؟ اگر نہٕ قرآن پرِ، سوال گژھِ سا؟ یُس مےٚ شامن پوٚر آیہِ، سُہ تھٲیِو یاد۔ مقدم کرِ اُمتس، مقدم کرن وول کُس آسہِ؟ محمد رسول۔ مقدم کتھ پٮ۪ٹھ کرِ؟ نہ کرِ مقدم، أمۍ پرٛژھ نہٕ مولویس، أمۍ کوٚر نہٕ فلٲنۍ نیاز، أمۍ کوٚر نہٕ فستٲنۍ نیاز، اتھ پٮ۪ٹھ کرِ مقدم؟ وٕچھ مقدم کتھ پٮ۪ٹھ کرِ۔ وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا۔ بیٚیہِ وَنہِ رسول صلی اللہ علیہ وسلم، یا رب، اے میانہِ رب، إن قومي، یہِ چھُ میون قوم، بے شک، اتخذوا، یِمو روٚٹ، هذا، یہِ القرآن، مهجورا، ٹھٹھٕ مکھولس اندر۔ امہِ ٹھٹھٕ مکھول چھو پتہ کیٛاہ گوٚو؟ یِمن اوس گرن اندر، تتھ ٲس گِراو کٔرِتھ، تتھ ٲس رٮ۪ہل بنٲیِتھ، تتھ ٲس پٮ۪ٹھ کنہِ آمٕژ پٔٹ تھاونہٕ، مگر صیام پٮ۪ٹھ صیام تام میوٗلُس نہٕ زانٛہہ کھولنُک توفیق۔ یہِ گوٚو ٹھٹھٕ تہٕ، یہِ گوٚو ٹھٹھٕ تہٕ مکھول۔ اگر سورہ کہف پوٚرمُت آسہِ، وزن کرِ أمِس پروردگار، فلا نقيم لهم يوم القيامة وزنا، مگر أمۍ سٕنٛزن عملن لگہِ نہٕ دانس برابر تہِ وزن۔ أمِس لگہِ نہٕ ریٚیہِ برابر وزن۔ کٔمِس؟ یُس حض 60 کِلوٗ اوس دُنیاہس منٛز، یُس حض 90 کِلوٗ اوس دُنیاہس منٛز، سِکہٕ تُج کھٮ۪وان کھٮ۪وان، چھُنہ سِکہٕ تُج کھٮ۪وان۔ کیٛاہ کیٛاہ چھُ کھٮ۪وان، اللہ تعالیٰ چھُ بہتر زانان۔ از کٔژ بلایہ چھُ جوان کھٮ۪وان، اللہ تعالیٰ چھُ بہتر۔ أمِس ٲس 60 کِلوٗ وزن۔ ییٚلہِ 60 کِلوٗ وزن تھاون وٲلِس وزن یی کرنہٕ، مگر أمِس لگہِ نہٕ ریٚیہِ برابر تہِ وزن۔ عملہٕ آسن أمۍ کرِمٕژ، مگر وزن لگہِ نہٕ عملن۔ یہِ وَنہِ پروردگارا، یہِ کیٛاہ دٔلیٖل؟ أمِس وَنہِ، نتہٕ ژےٚ آیی ونن وٲلۍ، دپیاوی عمل چھے یِتھ پٲٹھۍ۔ ژےٚ نا مونتھٕے، ژےٚ دوٚپُتھ وۄنۍ چھُ برادری ونان، برادری بُز گژھان، اکثریت بُز گژھان۔ نہ حض، تیٚلہِ چھا ییٖتیٛاہ غلطی؟ نہ حض، تیٚلہِ چھا ییٖتیٛاہ؟ یہِ چھَنہٕ عقل مندی ہٕنٛز کتھ کینٛہہ۔ نہ حض، تیٚلہِ چھُ مےٚ مُفتی صٲبن ووٚنمُت، تیٚلہِ چھُ مےٚ پیٖر صٲبن ووٚنمُت، درویش صٲبن ووٚنمُت۔ نہ، مہ کٔرِو یہِ بے عقلٲزی۔ عملہِ برونٛہہ ہیٚچھِو۔ عمل چھِ اصلی توقیفی، أتھۍ سۭتۍ کرو افتتاح۔ عمل چھِ اصلی توقیفی۔ توقیفی چھُ درٛامُت توقف منٛز۔ توقف گوٚو ٹھہرُن۔ توقف کیٛاہ گوٚو؟ عمل کرنہٕ برونٛٹھ چھُ اصلی گۄڈٕنیتھ ٹھہرُن۔ ییٚلہِ ٹھہریو، پتہٕ چھُ وٕچھُن عملہِ ہُنٛد کیٛاہ دیُت نسخہٕ کٔمۍ؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر نہٕ نسخہٕ مطابق عمل کٔر، تیٚلہِ کرو پتہٕ اختتام۔ تیٚلہِ چھُ پرُن سُے سوٗرٕ یُس از دوٚیمہِ رکٲژ منٛز امامن پوٚر، هل أتاك حديث الغاشية، وجوه يومئذ خاشعة عاملة۔ کیٛاہ تۄہہِ نِش وٲژا انہِ گٔٹ کرن واجنہِ گٔڑی ہٕنٛز کتھ، یۄس ولہِ سارنٕے سۄ انہِ گٔٹ، یۄس سارنٕے پننِس اتھ گیراوس منٛز انہِ؟ وجوه يومئذ خاشعة، ییٚمہِ دۄہ واریاہ روے آسن رویہِ سیاہ۔ پروردگارا، یتھ جماعتس نجات۔ تِم کم آسن؟ عاملة ناصبة، یِم عمل کرن وٲلۍ آسن، بیٚیہِ آسٮ۪کھ عملہِ سۭتۍ توٚرمُت ڈیکس نشان۔ یِم عمل کرن وٲلۍ آسن، بیٚیہِ آسٮ۪کھ عملہِ سۭتۍ گوٚمُت کمرس کوٚب۔ یہِ چھِ کۭژاہ گوٚب کتھ چھِ۔ یُس نا فاروق اعظمن وٕچھ، کُس؟ راہب کران پننِس عبادت خانس منٛز عبادت۔ فاروق اعظم چھُس بٔنۍ کِنۍ پکان صحنہٕ مٔنٛزۍ۔ یہِ اوس راہب وٕنہِ یہوٗدیتس پٮ۪ٹھٕے، أمۍ اوس نہٕ وٕنہِ رسول اللہ صلی اللہ علیہ وسلمس ایمان اوٚنمُت۔ بس یِہوٚے آیہِ پوٚرُس فاروق اعظمن، دوٚپنس، هل أتاك حديث الغاشية، وجوه يومئذ خاشعة، عاملة ناصبة، تصلى نارا حامية۔ ہے راہبا، ایمان نہٕ انن والیا، یہودیتس پٮ۪ٹھ عمل کرن والیا، واریاہ عمل کرن وٲلۍ آسن، یِمن عملو باوجود دزوٕنِس نارس منٛز زالہِ پروردگار۔ کیازِ؟ تِمو آسہِ نہٕ عملہِ برونٛہہ نسخہٕ زاننٕچ کوٗشش کٔرمٕژ کینٛہہ۔ یی اوس نچوڑ۔ ؤلِو ہیٚچھو برٛٮ۪سوارِ دۄہ، جمعہ دۄہ، بٹوارِ دۄہ، آتھوارِ دۄہ، ییٚمہِ دۄہ موقعہٕ آسہِ یِوان، تَمہِ دۄہ آسو انشاءاللہ العزیز یتھ مسجد اندر، ویٖرِ مسجد اندر، کُنہِ ساتہٕ لرِ بل، کُنہِ ساتہٕ جۄیہِ بل، کُنہِ ساتہٕ گٲڑۍ سیٖر، کُنہِ ساتہٕ تھٔجوارِ، کُنہِ ساتہٕ کنٮ۪ل ون، کُنہِ ساتہٕ چِنہِ گُنٛڈ، ہمسایہِ گٔری منٛز آسو یِم چیٖز أسۍ انشاءاللہ اپناونٕچ تہٕ عملاونٕچ کوٗشش کران۔ البتہ چھُ تۄہہِ خوشخبری، مستقبل قریبس اندر گژھِ نہٕ یِتھ پٲٹھۍ، أسۍ چھِنہٕ یتھ اجتماعس متعلق زیادٕ نہ فونٕے کران، نہ ایڈورٹائزٕے کران۔ أسۍ چھِ پننٮ۪ن یِمن أنٛدۍ پٔکۍ کٮ۪ن گام کٮ۪ن ونان، امہِ موٗجوٗب کہِ ییٚتہِ چھنہٕ اَسہِ تیٖژ گُنجٲیش کینٛہہ۔ مگر مستقبل قریبس منٛز بناوہون کرٛنٛڈ گٲمِس اندر تہِ عظیٖم جامع اہل حدیث، بناوہون نا؟ انشاءاللہ۔ تمہِ خٲطرٕ روٗزِو تُہۍ أسۍ ذہنی طور تیار۔ ژونٛگ چھُ ییٚتہِ زولمُت امہِ برونٛٹھ مُسلمانو مسجدِ ہُنٛد، مگر ییٚلہِ اکھ ژونٛگ دزنہٕ پتہٕ دوٚیِم ژونٛگ تہِ زالو، یِم بنن زٕ ژٲنٛگۍ، دۄن ژانٛگٮ۪ن منٛز گژھِ زیادٕ روشنی کرٛنٛڈ گٲمِس عطا۔ دٔپِو انشاءاللہ، انشاءاللہ۔ یِمو امہِ خٲطرٕ پنٕنۍ زٔمیٖن میسر تھٲو، یِمو امہِ خٲطرٕ پنُن ایثار جذبس اندر پیش کوٚر، قربٲنی اندر پیش کوٚر، یِمن اندر خاص کر محترم عبدالحمید بٹ صٲب چھِ، طارق عزیز بٹ صٲب چھِ، یِمو مفتس اندر یہِ زٔمیٖن وقف کٔرِتھ، پننہِ جذبہ ایثارُک بیان ثبوت پیش کٔرِتھ، سانٮ۪ن دِلن اندر مزید جاے حٲصِل کٔر، مزید سٲنۍ شفقت، محبت تہٕ مزید سٲنۍ دعا حٲصِل کٔرۍ۔ رۄبس منٛگو أسۍ، اللہ تعالیٰ کٔرِن یِمن دُنیاہس اندر تہِ عزت عطا، آخرتس اندر تہِ عزت عطا، یِہنٛدِ تھُرِ مُرِ ہٲیِن امیُک بہار پروردگار، یتھ سٲرسٕے گامس کٔرِن عبدالآباد پروردگار۔ یِم میٲنۍ شفیق، رفیق، ییٚتہِ میٲنۍ عزیز چھِ، ایک سے بڑھ کر ایک۔ البتہ زیادٕ پہمتھ چھُس بہٕ پنٕنۍ لمحات گُزاران، یُس مےٚ تاپس شِہلِس اندر چھُ سۭتۍ سۭتۍ روٗدمُت۔ زندگی منٛز مےٚ نشیب اوسا، فراز اوسا، زندگی منٛز مےٚ خوشی اوسا، غم اوسا، مےٚ جمٲعتی طور معاملات ٲسیا، مےٚ سیٲسی طور حالات ٲسیا، مےٚ سمٲجی طور حالات دِگرگو ٲسیا، تتھ سٲرسٕے پہرس منٛز چھُ مےٚ روٗدمُت محترم پرے صٲب، محمد اشرف پرے صٲب۔ أسۍ چھِ بچپن پٮ۪ٹھٕے، یعنی ییٚتہِ پٮ۪ٹھ مےٚ نی تہٕ ویٖر سکوٗلس اندر یِم ایڈجسٹ گٔے، تتہِ پٮ۪ٹھ چھِ أسۍ روٗدمٕتۍ کندھے سے کندھا ملا کے۔ رۄبس منٛگو کہِ اتھ رشتس تھٲوزِ استحکام، کُنہِ ساتہٕ دیٖزٮ۪س نہٕ نظرِ بد لگنُک زانٛہہ تہِ موقعہٕ۔ اتھ رشتس تھٲوزِ پنٕنۍ تائید، پنٕنۍ نصرت تۄہہِ سان۔ ایک سے بڑھ کر ایک چھُ اتھ سلسلس اندر مےٚ ٹوٹھ۔ البتہ حالاتو نِش چھِ یِمے باخبر، کم پاپڑ چھِ پٮ۪وان بیلٕنۍ۔ البتہ تۄہہِ تہِ کرہو گُزٲرِش، یُتھ نہٕ تۄہہِ غلط فہمی آسِوٕ۔ پرے صٲبس چھُ اورٕ تران، اللہ تعالیٰ چھُ یتھ کتھِ گواہ۔ بدترین انسان گوٚو سُہ، یُس بیٚیہِ سُنٛد دُنیا بناونہٕ خٲطرٕ پنُن آخرت ضایع۔ بہٕ چھُسو گواہ، اللہ چھُ گواہ یتھ کتھِ، أمِس نَے چندٕ چھِ کِراے گژھان، تتھ چھُم اللہ گواہ۔ قریباً وٲتۍ مےٚ تہِ وۄنۍ 24 ؤری أمِس سۭتۍ پکان۔ 24 ؤرین منٛز چھُم نہٕ، رۄب گواہ، 24 پونٛسہٕ زانٛہہ أمِس دِتمٕتۍ۔ 24 پونٛسہٕ۔ البتہ اکھ چیٖز دیُت مےٚ، سُہ گوٚو یہِ کہِ پرتیٖت بڑے۔ نفرن 10 سۭتۍ گٔے زان، نفرن 50 سۭتۍ گٔے زان۔ تتھ منٛز ہیٚکہِ أمِس کانٛہہ اتھ سلسلس منٛز ؤریس پٔژِتھ، 6 رٮ۪تن پٔژِتھ۔ باقٕے شیطان چھُنہٕ خۄش گژھان پانہٕ ؤنۍ حسنِ ظن تھاونس منٛز، حسنِ ظن گژھِ تھاوُن۔ البتہ مےٚ دیُت أمۍ سٕنٛدِ کھۄتہٕ واریاہ زیادٕ جماعتن مٲلی طور، تِکیازِ بہٕ چھُس اتھ سلسلس اندر ہمہ وقت دعوتس منٛزٕے آسان۔ مےٚ چھُ کُنہِ ساتہٕ گاڑِ تیٖل تہِ تراوان کانٛہہ، مےٚ چھُ کُنہِ ساتہٕ پلو تہِ انان کانٛہہ، بوٗٹھ تہِ انان کانٛہہ، قمیٖض یزار تہِ انان کانٛہہ۔ أمِس چھُنہٕ تتھ منٛز تہِ حصہٕ کینٛہہ، تتھ چھُ اللہ تعالیٰ گواہ۔ البتہ تڑپ چھس یتھ سٲرسٕے علاقس اندر گٔژھ یہِ کتاب سنتٕچ روشنی تِتھے پٲٹھۍ اُجاگر گژھٕنۍ، یِتھ پٲٹھۍ یہِ باقٕے جاین چھِ۔ ییٚلہِ أسۍ باقٕے جاین گژھان چھِ، تتہِ کُس بہار چھُ نظرِ یِوان، تتہِ کٮ۪ن جوانن چھُ شوق و ذوق، پراران چھِ آسان، انتظارس چھِ آسان۔ تُہۍ چھِو تھرو سوشل میڈیا وٕچھان۔ البتہ یتھ علاقس چھِ زیادٕ پہمتھ بدل چیٖزن کُن زۄن۔ چھُکھ نا بدل چیٖزن کُن زۄن؟ یِمن علاقن چھُنہٕ زیادٕ پہمتھ کتاب و سنت چہِ دعوتس کُن زۄن تہٕ شوق و ذوق کینٛہہ۔ سُہ کردار مٔشرٲوتو، وۄنۍ کٔرتو یتھ کُن زیادٕ پہمتھ۔ کیازِ؟ بہت گئی تھوڑی رہی، کٔژ تام دۄہ چھِ باقٕے، کٔژ تام دۄہ چھِ باقٕے۔ بہٕ ہیوٚتنس 46، 47 گژھُن۔ مےٚ چھُ باسان، تُہۍ ٲسِو مےٚ بچپن پٮ۪ٹھٕے زانان۔ بہٕ ییٚلہِ بُجرس کُن ہیوٚتنس پکُن، تُہۍ تہِ ہیٚتنو بُجرس کُن پکٕنۍ۔ بہٕ چھُس تِم پنٕنۍ طلبا وٕچھان، یِم اَسہِ پرنٲومٕتۍ چھِ۔ تِہنٛدِس ریشس کُن چھُس نظر تراوان، تِمن تہِ گوٚمُت ریش سفید، تِمن تہِ گوٚمُت ریش سفید۔ کم از کم کٔرِو وۄنۍ ییٚتہِ اور یتھ دعوتس سۭتۍ پنُن پان وفادار و وفا شعار پیش۔ أسۍ ونو نہٕ تُہۍ ژٔٹِو جمعیت اہل حدیثٕچ ممبرشپ، البتہ کتاب و سنت ہیٚچھِو، ہیٚچھنٲیہُکھ، پنُن علاقہٕ گاشرٲیہُن۔ امہِ خٲطرٕ کرو أسۍ انشاءاللہ العزیز رۄبس زارٕ پار، یِم یتھ علاقس اندر امہِ خٲطرٕ معاونت چھِ کران یا ییٚمہِ اور کرن معاونت ییٚمہِ مسجد خٲطرٕ، تھٲیِو تُہۍ انشاءاللہ أزکے پٮ۪ٹھ پنُن ذہن تیار۔ مےٚ چھِ 50,000 دِنۍ، مےٚ چھُ لچھ دیُن، مےٚ چھُ 10,000 دِنۍ، مےٚ چھُ 20,000 دِنۍ، مےٚ چھُ 1.5 لچھ دیُن، مےٚ چھُ زٔمیٖن مرلہٕ دیُن، مےٚ چھُ کانٛہہ کُل تھاوُن امہِ خٲطرٕ۔ أزۍ تھٲیِو تُہۍ امہِ خٲطرٕ تیٲری انشاءاللہ۔ رۄب کَرِوٕ تۄہہِ پننِس رحم و کرمس اندر جاے۔ پنٕنۍ محترمن، یِمن سۭتۍ میٲنِس والد گرامیس محمد رمضان صٲبس انتہٲئی زیادٕ تعلقات چھِ، أمۍ سٕنٛز بچی چھِ 200 رۄپیہِ سوٗزمٕتۍ مسجد شریفس۔ طارق صٲب بجبہران، تِمو چھِ 200 رۄپیہِ سوٗزمٕتۍ دعایہِ خٲر خٲطرٕ۔ رۄبس منٛگو، یِمو نہٕ سوٗزمُت چھُ، یِمو سوٗز، یِمو نہٕ سوٗزمُت چھُ، تمامن ہٕنٛدۍ جٲیز حاجات کر روا۔ پروردگارا، یور یِنہٕ والٮ۪ن ہٕنٛدۍ حاجات کر روا۔ پروردگارا، یِم میٲنۍ گوٚبرۍ پٔرِتھ لیکھِتھ چھِ وٕنہِ بے روزگار، یِمن کر رُت روزگار عطا، یِمن کر حلال روزی عطا۔ پریشٲنی چھِ پرٛٮ۪تھ کٲنٛسہِ مسلمانس، سُہ چھُنہٕ کانٛہہ مسلمان ییٚمِس نہٕ پریشٲنی چھِ۔ اے زانن والٮ۪و رۄبہ، اے أنٛدرِمٮ۪ن حالن وٲقف رۄبہ، اے نیٚبرِمٮ۪ن حالن وٲقف رۄبہ، ژٕے چھُکھ سانٮ۪ن حالن رحم کرن وول۔ کیٛاہ گژھِ چٲنِس قۄدرتس آز کمی؟ یہِ مجلس برخاست گژھنہٕ برونٛٹھٕے کر سانٮ۪ن گۄنہن مغفرت، سانٮ۪ن عیبن کر پردٕ پوش، سانہِ وِرگٔمژِ نایہِ دِ تار۔ پروردگارا، یہِ سورُے علاقہٕ کرُن دیٖنہٕ سۭتۍ عبدالآباد۔ یِہنٛدِس دُنیاہس کر برکت، یِہنٛدِس زیننس کر برکت، یِہنٛدِس میننس کر برکت، یِہنٛدِس تولنس کر برکت۔ یِمن جوانن ہاو حیہُک بہار، شرمدٲری ہُنٛد بہار، عظمتِ کردارُک بہار۔ پروردگارا، اسہِ سارنٕے ہٕنٛدۍ ہموم تہٕ غموم کر دوٗر۔ بیمار چھی گرن منٛز، اے زانن والٮ۪و رۄبہ، بیمار دٲری چھُ نال وولمُت سانٮ۪ن گرن۔ قصوٗر چھُ پنُن، خطا چھُ پنُن، مگر چٲنۍ رحمت چھِ وسیع، چون مغفرت چھُ وسیع۔ آز کر أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ یِم ہسپتالن منٛز بیمار، تِمن کر شفا۔ یِم بے اولاد، تِمن کر اولاد صالح عطا۔ اسہِ چھِ سوٗزمٕتۍ، تِم بناوُکھ نیک تہٕ پرہیزگار۔ سانٮ۪ن گوٚبرن ہاو حیہُک بہار، عظمتِ کردارُک بہار، شرمدٲری ہُنٛد بہار۔ یِم اتھ علاقس اندر پڑے صٲبس سان باقٕے مسلمان، اقبال صٲب، سلیٖم صٲب، تُہۍ میٲنۍ عزیز، سٲری خدمت چھِ انجام دِوان۔ ؤلنیو تۄہہِ سارنٕے عزتُک دستار، وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار۔ بہٕ چھُس انتہٲئی دِلچو عمیق گہرٲیو سۭتۍ تُہُنٛد سٮ۪ٹھاہ زیادٕ مشکوٗر ممنوٗن۔ تُہۍ چھِو مےٚ یہِ شاگردس یہِ حوصلہٕ افزٲیی کران، عزت افزٲیی کران۔ بہٕ چھُس دِلچو عمیق گہرٲیو سۭتۍ تۄہہِ سارنٕے ہُنٛد بلا حد مسلک و جماعت مشکوٗر ممنوٗن۔ اللہ تعالیٰ ہس منگان رب العالمین کٔرنیو دُنیا تہِ آباد، آخرت تہِ آباد، تہٕ بیٚیہِ کٔرنیو یِم والدین گُزریمٕتۍ چھِو تِمن کٔرنیو مغفرت، یِم احباب و اقارب گُزریمٕتۍ چھِو تِمن کٔرنیو مغفرت۔ کینٛہہ بُزرگ یِم یتھ علاقس اندر ٲسۍ، یتھ گامس اندر ٲسۍ، یِمن اندر فاروق صٲبُن والد گرامی تہٕ اتھ سۭتۍ سۭتۍ باقٕے مسلمان، تِمن سارنٕے ہٕنٛز قبر کٔرِن پرنور، لحد کٔرنکھ پرنور، باقٕے امواتن سان، مومنن تہٕ مومناتن سان۔ أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين. ما قلت صحيحا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله وبركاته.